مگر ییٚمہِ ساتہٕ نہٕ بچہِ شۄنٛگی، ییٚمہِ ساتہٕ نہٕ بچہِ شۄنٛگی، موج چھِ وۄتھان جلدی، ڈیٹا کران آن، یہِ چھِ کارٹوٗن أمِس بٕتھِ کَنٮ۪تھ تھاوان۔ یہِ چھِ کارٹوٗن بٕتھِ کَنٮ۪تھ تھاوان۔ اور کارٹوٗنن منٛز وننہٕ کیٛاہ یِوان، اتھ گژھِ کُنہِ ساتہٕ سنُن، اتھ گژھِ سنُن کُنہِ ساتہٕ، تربیت چھنہٕ صحیح گژھان۔ ییٚمہِ ساتہٕ نہٕ بچہِ چھُ شۄنٛگان، موج چھِ ونان، "ژھۄپہٕ کر، ٲیا دارِ کِنۍ۔" منع کوٚر اتھ محمد رسول اللہ۔ بچن کُن شستر کانٛہہ چیٖز ہاوُن۔ ییٚتہِ چھُ مول کُنہِ ساتہٕ پننِس بچس ونان، "ژٕ کرکھا ژھۄپہٕ کِنہٕ نتہٕ کرے ییٚمے شراکہِ سۭتۍ؟" یہِ چھِ غلط تربیت، یہِ چھِنہٕ صحیح تربیت۔ یِم چھِ باسان تۄہہِ کہِ یِم چھِ معموٗلی نُکات، مگر یِم چھِ عظیٖم حیثیت تھاوان کہِ یہِ تربیت لگہِ نہٕ بچس، یہِ تربیت لگہِ نہٕ بچس۔ أڑۍ چھِ ونان دلیٖل شامس شۄنٛگنہٕ وِزٮ۪ن بچس، راتہٕ مۄغلہٕ سٕنٛز۔ ہاں، یِمن جانورن ہٕنٛز دلیٖل چھِ ونان۔ بہٕ چھُسے ونان دلیٖلٕے بوزناوُکھ، مگر بوزناوُکھ ابو بکر صدیق سٕنٛز دلیٖل رضی اللہ عنہ، بوزناوُکھ فاروق اعظم سٕنٛز دلیٖل۔ اگر کوٗر چھے، بوزناوُس عائشہ سٕنٛز دلیٖل، بوزناوُس فاطمہ سٕنٛز دلیٖل رضی اللہ عنہن اجمعین۔ أمِس بچس میلہِ صحیح تربیت۔ یُس بچہِ گٲنٛٹہٕ برونٛٹھ آسہِ آمُت گۄڈٕنِکِس صفس منٛز، وۄنۍ یُس مقصد أمِس بچس چھُ، سُہ چھُ پوٗرٕ گژھن وول۔ أمِس چھِ نماز پرٕنۍ باجماعت، مگر اَمہِ ساتہٕ یہِ أمِس مسجد ہُنٛد زیُٹھ، "ہے گوٚبرا، کھس ژٕ۔" یہِ چھُنہٕ پتھ کھسان کینٛہہ، یہِ چھُ آن ژٕ مسجد منٛز نٮ۪بر کڑان۔ اب یہ بچہ مسجد کا دروازہ کبھی نہیں دیکھے، تِکیازِ أمۍ سُنٛد دِل پھٕٹرووُس۔ بچہِ ییٚمہِ ساتہٕ سِنہِ شعوٗرس ووتمُت آسہِ، 5 وُہُر یُتھُے بچہِ گژھِ نا، یہِ چھُ سِنہِ شعوٗرس منٛز دٲخل گژھان۔ ییٚتے چھِ 7 وُہرِس بچس ونان، "ژےٚ چھے نہٕ گۄڈٕنِکِس صفس منٛز جاے۔" مسجد ہُنٛد مُتوٲلۍ تہٕ مسجد ہُنٛد زیُٹھ یا سُہ یا برابر، ییٚمہِ ساتہٕ 1:30 بجہِ نماز چھِ لاگان جمعہ دۄہ، یُس بچہِ 11 بجہِ اوس، أمِس ونہِ، "ژٕ نیر نٮ۪بر، مےٚ چھِ ییٚتیُتھ جاے۔" ابداً، یہِ چھُ نااِنصٲفی۔ نبی رحمت علیہ الصلوۃ والسلام کھول حضرت حسن تہٕ حسین کتھ پٮ۪ٹھ؟ اگر ییٚتہِ مولوی صٲب تُلہِ نا پننِس بچس کھۄنہِ منٛز، پتہٕ دِیہِ خطبہٕ، ییٚتہِ کیٛاہ ونان حض؟ ییٚتہِ آسہِ پگاہ سوشل میڈیاہس پٮ۪ٹھ بیٛاکھ فتوا، ہے، یہِ نہ حض آو نہٕ لوٗکن تہِ جمعٕے، أسۍ چھِ لوٗکن کران گُزٲرِش، یِم لوٹاون جمعہ۔ یہِ چھُنہٕ جمعٕے۔ یہِ چھُ ابداً، یہِ چھُ قومس یتھ طوفان، یہِ چھُ تربیتُک فقدان وٕنکیٚنس۔ لہذا ضروٗرت چھُ میانیو عزیٖزو، پننٮ۪ن اولادن کٔرِو صحیح تربیت۔ اگر اولاد چھِ نمازن کُن یِوان، یِم ٲسۍزیوکھ نہٕ ییٚتہِ کٔڑِتھ ژھٕنان۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وإذ فرقنا بكم البحر فأنجيناكم وأغرقنا آل فرعون وأنتم تنظرون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. اللهم اشف أمراضنا، اللهم اشف أمراضنا وأمراض الحاضرين والغائبين يا رب العالمين. اللهم اشف أمراضنا شفاء كاملا عاجلا غير آجل يا ذا الجلال والإكرام. اللهم اغفر لموتانا وموتى المسلمين. اللهم اغفر لموتانا وموتى المسلمين يا رب العالمين. ربنا تقبل منا إنك أنت السميع العليم. واجب الاحترام، گرامی قدر، محترم و مکرم محمد الطاف لون صاحب حفظہ اللہ، علماء کرام، ذمہ داران جماعت، امام مسجد و انتظامیہ مسجد، محترم و مکرم بزرگو، میانیو عزیز تہٕ شفیق تہٕ رفیق نوجوانو، شروعس اندر چھُ تمام قسمٕکۍ حمد و ثنا وحدہ لا شریک رب ذوالجلالس کُن سزاوار، ییٚمۍ وحدہ لا شریک رب کائناتن تُہۍ تہٕ أسۍ از یتھ جامع مسجد اندر یتھ پروگرامس تئیں یکوٹے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ، بیٚیہِ کٔرِن سون تہِ یتھ مجمس اندر بِہُن تہٕ سمُن پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام بعد، ابتداہس اندر کرٕ بہٕ ربس کُن دعا کہ اللہ تعالیٰ دِیِن اسہِ سارنٕے پننی فرمانبردٲری کرنُک توفیق۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے سُہ طریقہٕ رٹنُک توفیق، ییٚمہِ طریقٕچ باوتھ، ییٚمہِ طریقٕچ نہج دِژ یتھ اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ مسلمان چھِ رب ذوالجلالن مختلف انعاماتو سۭتۍ نوٲزمٕتۍ۔ اور ییٚلہِ أسۍ رب سٕنٛز نعمژٕ لاگو گٔنٛزراونہِ، ربن کوٚر پانے انکار کہ تُہۍ ہیٚکِو نہٕ گٔنٛزرٲوِتھ۔ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ عظیم نعمت چھِ اسہِ ربن دِژمٕژ۔ عظیم انعاماتو سۭتۍ چھِ أسۍ ربن نوٲزمٕتۍ۔ رب سٕنٛدِس أکِس أکِس انعامس پٮ۪ٹھ گژھِ کتھ۔ اگر انسان کتھ کرُن لاگہِ، رب سُنٛد اکھ اکھ انعام چھُ اکھ اکھ ٹاپک۔ مگر یتھ مجمس اندر کرٕ بہٕ اکہِ نعمتُک ذکر۔ واریاہ چھِ تِم نعمتہِ نِش محروم۔ ربس کرٕ بہٕ دعا، اے اللہ، تِمن کر سُہ نعمت عطا۔ تمہِ نعمتُک چھُ انتظار فی أکِس روزان۔ بہٕ یُتھُے مسجد شریفس اندر ژاس، اکہِ چیٖزُک اشارٕ کوٚر محترم الطاف صٲب، کہِ یُس یہِ اولاد أکِس انسانس چھُ رۄب عطا کران، یہِ کۭژاہ عظیٖم نعمت۔ پکان پکان چھُس بہٕ سونٛچان، الطاف صٲبن یۄس کتھ أتی ترٲو، سۄ پکناوو برونٛٹھ۔ یہِ اولاد سٕنٛز نعمت، یہِ کۭژاہ رٕژ تہٕ بہتر نعمت چھُ اللہ تعالیٰ أکِس انسانس عطا کران۔ مےٚ کوٚر ابتداہس اندر دعا کہِ یِمن نہٕ یہِ نعمت چھِ اللہ تعالیٰ ہن سوٗزمٕژ، معنی گوٚو یِم بے اولاد آسن، اللہ تعالیٰ کٔرِن تِمن اولادِ صالح، رۄب کٔرنکھ نیک اولاد عطا۔ یِمن رۄبن اولاد سوٗزمٕتۍ چھِ، تِمن اولادن بنٲیِن نیک تہٕ صالح رۄبِ ذوالجلال، فرمانبردٲری کرنُک توفیق دینکھ رۄبِ کائنات۔ دُنیاہس منٛز چھُ بچن نۄقصان واتناون وول گۄڈنیُک شخص، ییٚمۍ بچن تکلیف واتنوو، ییٚمۍ بچن ایذا واتنوو، سُہ چھُ فرعون۔ اور أمِس فرعونس متعلق چھُ قرآن مجیدن واضح کوٚرمُت، انتہٲئی خطرناک سزا دیُتنس ذات ذوالجلال حضرت اللہ جل شانہ۔ تِکیازِ بچن سزا دِنہٕ وول، بچن تکلیف دِنہٕ وول گۄڈنیُک شخص چھُ فرعون۔ اللہ تبارک و تعالیٰ چھُ سورہ بقرہس اندر ذکر کران۔ آز کل تہِ چھِ اَسہِ نظرِ گژھان، واریاہ والدین چھِ تِم، واریاہ مٲلۍ چھِ تِم، یِم پننٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن گوٚبرن چھِ آسان بعض اوقاتن منٛز لایان۔ اور یہِ نیٖزیو تُہۍ آز ییٚمہِ پروگرام منٛز لیکھِتھ، یُس مول لاینہٕ کہِ ذٔریعہٕ بچس کنٹرول کرنٕچ کوٗشش کرِ، سُہ بچہِ گژھِ نہٕ کنٹرول۔ بچن سۭتۍ اوس شفقت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بچن پٮ۪ٹھ اوس شفیق۔ ییٚمہِ قومُک مستقبل چھُ یِہوٚے بچہِ۔ ییٚمہِ اسلامُک دعوے دار تہٕ یہِ اسلام برونٛٹھ پکناونہٕ خٲطرٕ چھُ یِہوٚے بچہِ گژھان تیار۔ یِمو بُزرگو یہِ مسجد تعمیٖر کٔر، کیٛاہ پتہ از کتھ حالتس اندر آسُن۔ مگر یِمو تھوو یتھ علاقس اندر مسجد تعمیٖر کٔرِتھ، یۄس امہِ پتہٕ چھِ ذُریت برونٛٹھ کُن پکان، تِم چھِ یہِ اسلامٕچ باوتھ برونٛٹھ کُن تہِ پکناوان۔ ذُریت یۄس نٔو نٔو یِنہٕ واجٮ۪ن چھِ، تِہُنٛد کٔرِو خیال۔ دور چھُنہٕ صحیح کینٛہہ۔ دور چھُ پُر فتن، دور چھُ پُر آشوب۔ اور آز چھُ سانٮ۪ن گرن اندر تہِ یی باسان کہِ اسہِ چھُ اسلامُک ژیوٚہ، اسہِ چھُ اسلامٕچ درد تہِ وُنہِ دۄہ کھۄتہٕ دۄہ کم گژھان۔ کۭژاہ نعمت ٲس اسہِ یہِ اللہ تعالیٰ ہن دیُتمُت یہِ اسلام۔ رب کائنات سُنٛد چھُ ارشاد فرمووُکھ، "ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔" یتھ مسجد شریفس منٛز ییٖتیٛاہ افراد، کانٛہہ چھُنہٕ غٲر، سٲری چھِ مسلم، سٲری چھِ مسلم۔ رشتہٕ چھُ تُہُنٛد تہٕ سون اکھ، یُس رشتہٕ اسہِ ہمیشہِ چھُ اکھ أکِس سۭتۍ ملاقات کرناوان، یُس رشتہٕ چھُ اسہِ اکھ أکۍ سُنٛد محبت دیاناوان، سُہ چھُ لا الہ الا اللہ محمد رسول اللہ۔ اللہ تعالیٰ کٔرِن اسہِ اکھ أکۍ سُنٛد محبت عطا، رب کٔرِن اسہِ اکھ أکۍ سٕنٛز الفت عطا۔ اگر أسۍ وۄنۍ پانہٕ ؤنی منافرت تھاوو، بغض تھاوو، عداوت تھاوو، کینہٕ تہٕ لڑٲے تھاوو، یہِ تھٲیزیو تُہۍ یاد، امیُک اثر چھُنہٕ تۄہہِ یوت کینٛہہ، یۄس یِنہٕ واجِنۍ ذُریت چھِ، تِم تہِ چھِ تۄہہِ نِش تربیت رٹان۔ ییٚتہِ وٕچھِو تُہۍ بچن، اگر کُنہِ ساتہٕ برٛونٛہمِس دورس منٛز جنگ اوس گژھان، غزوات ٲسۍ گژھان، تتہِ تہِ کوٚر منع نبی رحمت علیہ الصلوۃ والسلام۔ اتھ غزوس منٛز ٲسۍزیو نہٕ تُہۍ بچن تکلیف واتناوان۔ بچن ہُنٛد درد چھُ سُہ زیادٕ سمجھان، ییٚمِس اللہ تعالیٰ ہن اولاد دیُتمُت آسہِ، اور تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ چھُ سُہ سمجھان، ییٚمِس نہٕ وُنہِ رۄبن چھِ نعمت دِژمٕژ آسان۔ کالہٕ پٮ۪ٹھ چھُ مےٚ ذٲتی معلوٗم، بہٕ کٕمو حالاتو کِنۍ چھُس گُزران۔ مےٚ چھُ ذٲتی معلوٗم۔ مےٚ چھُ یتھ پروگرام چہِ تیٲری خٲطرٕ پنُن پان تیار کوٚرمُت ہسپتالس منٛز۔ وسٲیِل۔ انسان چھُ دپان، نہ، از کرہو عوامس ییٚمہِ چیٖزٕچ باوتھ، از کرہو عوامس ییٚمہِ چیٖزٕچ باوتھ۔ یہِ مےٚ پانس کالہٕ پٮ۪ٹھ کیفیت طٲری گٔے، مےٚ زون مناسب اُمتس دِمہٕ بہٕ از یِہوٚے پیغام۔ تِکیازِ سون فیوٗچر، سون مستقبل چھُ یِہوٚے اولاد۔ ییٚلہِ نہٕ مول موج از گژھِ بیدار، تیٚلہِ کُس وقتا یی پتہٕ کہِ یہِ کرِ أمِس پننِس اولادس صحیح رہنمٲیی، صحیح گایڈنس؟ غزوہ حنین چھُ۔ غزوہ حنینس منٛز چھُ أکِس بچس ییٚمہِ دُنیا انتقال گژھان۔ غزوہ چھُ، لڑٲے چھُ۔ شیٚچھ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، فرمووُکھ، "ما حملکم علی قتل الذریہ؟" تۄہہِ کیٛاہ سا گوٚو؟ تُہۍ چھِو ذُریت ختم کرنس پٮ۪ٹھ ؤتھمٕتۍ۔ ذُریت کۄس چھِ؟ ذُریت چھِ اولاد۔ ذُریت چھِ اولاد۔ فرمووُکھ، "ما حملکم علی قتل الذریہ؟" صحابہ کرامو دیُت جواب، یا رسول اللہ صلی اللہ علیہ وسلم، یُس بچہِ ییٚمہِ دُنیا درٛاو، یہِ نہ حض چھُنہٕ اسہِ منٛز کینٛہہ، یہِ چھُ مشرکینو منٛز، یہِ چھُ غٲرو منٛز۔ أمۍ سُنٛد مول آسہِ یہِ رۄبس سۭتۍ شریٖک ٹھہراوان۔ مگر نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمو، گرچہِ یہِ یِموٕے منٛز چھُ، مشرکو منٛز بچہِ چھُ، مگر حقیٖقت چھِ یِہے، حقیٖقت چھِ یِہے، ییٚمہِ ساتہٕ از کل أسۍ موحدیٖن وٕچھان چھِ، تُہۍ ؤنۍ تو مےٚ، یِم کتہِ پٮ۪ٹھ آیہِ؟ یِم ٲسیا شروٗع پٮ۪ٹھے موحد؟ یِم ٲسیا شروٗع پٮ۪ٹھے موحد؟ طائفس اندر اگر تکلیف واتنووُکھ رسول اللہ صلی اللہ علیہ وسلم، فرشتہٕ آیاو، أسۍ حض کرو پہاڑس رلاوُکھ، طائف کرون ختم۔ مگر نبی رحمت صلی اللہ علیہ وسلم فرمو تمہِ ساتہٕ، اگر نہٕ یِمو سٲنۍ دعوت مٲنۍ، یۄس یِہٕنٛز ذُریت یی، سُہ مانہِ سٲنۍ دعوت۔ تہٕ عبداللہ بن عباس درٛاو کتہِ؟ عبداللہ بن عباس درٛاو کتہِ رضی اللہ عنہما؟ وٕنکیٚنس چھُ طائفس منٛز عظیم الشان مسجد تعمیٖر، یتھ مسجد ناوٕے چھُ مسجد ابن عباس رضی اللہ عنہ۔ کیازِ چھُکھ تُہۍ یِم اولاد ییٚمہِ دُنیا کڑناو؟ قسم ہو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس تہِ اولاد دُنیاہس منٛز یِوان، سُہ چھُ فطرتس پٮ۪ٹھ۔ فطرت کیٛاہ چھِ؟ فطرت چھُ الاسلام۔ زبٲنۍ اعتبار ہیٚکہِ یہِ پتہٕ بیٚیہِ کُنہِ مُلکُک تہِ ٲسِتھ۔ ہاں، مول ییٚمہِ طریٖقہٕ پکہِ، اولاد تہِ چھُ تَمے طریٖقہٕ پکان۔ از کیٛاہ چھُ تٲریٖخ؟ کیٛاہ حض؟ از وٕچھو أسۍ پننہِ وادی منٛز 14 فروری اگر اوس، سٲنۍ اولاد ٲسیا صحیح نہجس پٮ۪ٹھ کِنہٕ سٲنۍ اولاد ٲسۍ غلط نہجس پٮ۪ٹھ؟ رۄب فرماوان، "وذکر فإن الذکری تنفع المؤمنین۔" بہٕ کرٕ خٲلی یاد دِہٲنی۔ از اوس 14 فروری۔ یتھ 14 فروریس منٛز غٲر چھِ زیادٕ پنُن پان کران پیش، مگر تمہِ کھۄتہٕ اکثر چھِ آسان تِم، یِمن ناو چھُ عبداللہ، یِمن ناو چھُ عبدالرحمان، یِمن ناو چھُ عمر، یِمن ناو چھُ عرفان، یِمن ناو چھُ فرقان۔ سانیو کوریو منٛز ییٚمِس ناو چھُ فاطمہ، ییٚمِس ناو چھُ عائشہ، ییٚمِس ناو چھُ زینب، ییٚمِس ناو چھُ عاطرہ، یِم تمام چھِ یتھ دورس منٛز تہٕ یتھ دۄہس پٮ۪ٹھ پنُن پان کران پیش۔ کتہِ چھِ تربیت؟ وۄنۍ ما چھُ مےٚ ونُن 14 فروری گژھان کیٛاہ چھُ؟ ییٚمہِ ذُریتُک خیال اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، صحیح مسلمس اندر فرمووُکھ، "لا تقتلوا وليدا"، یتھ نہٕ یِم لۄکٕٹۍ بچہِ ماران ٲسۍ، کِہیٖنۍ ٲسۍزیوکھ نہٕ ماران۔ کھوٗلِو تُہۍ صحیح مسلم، صحیح بخاریس اندر چھُ حدیث، فرمووُکھ، "نهى رسول الله صلى الله عليه وسلم عن قتل النساء والصبيان"۔ زنان مارنس تہٕ بچہِ مارنس پٮ۪ٹھ کوٚر منع رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت علیہ الصلوۃ والسلام سنن ابی داؤدس اندر فرمووُکھ، یُس زن بچہِ تہٕ بیٚیہِ مٔزوٗر آسہِ، یُتھ نہٕ یہِ ماران ٲسِو، یُتھ نہٕ یہِ ماران ٲسِو۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر منع، فرمووُکھ، یُس بچہِ آسہِ، یُتھ نہٕ یہِ زِندَے ٲسِوُن درگور۔ ٲخٕر کیٛاہ وجہ؟ ییٖژاہ صحیح مسلم، صحیح بخاری، سنن ابی داؤد، سنن ترمذی، سنن نسائی، ابن ماجہ، یِمن حدیث چن کتابن منٛز چھُ بچن ہُنٛد ذکر کوٚرمُت کٲفی۔ بس یِہوٚے چھُ مقصد، یُتھ نہٕ بچن تکلیف واتناو، یُتھ نہٕ بچن تکلیف واتناو۔ بچہِ زِندَے درگور کرنس پٮ۪ٹھ چھُ منع کوٚرمُت اسہِ قرآن مجیدن تہِ۔ رۄب فرماوان، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ ییٚلہِ کانٛہہ شخص پننہِ بچی کرِ زِندَے دفن، ہاں، ییٚلہِ أمِس یہِ زِندَے دۄبس منٛز والہِ، میٲنۍ عقل چھِ ونان، رۄب گژھِ قیامت کہِ دۄہ تِمن لوٗکن رٹُن اور تِمن لوٗکن گژھِ پرٛژھُن، تۄہہِ کیازِ کوٚروُن یہِ بچہِ زِندَے دفن؟ مگر اللہ تعالیٰ فرماوان، دپان، بہٕ پرٛژھٕ یِمنٕے بچن۔ بچن کۄس غلطی چھِ؟ رۄب فرماوان، بچن ونہٕ بہٕ، تُہۍ کیازِ آیوٕ زِندَے درگور کرنہٕ؟ بِأَيِّ ذَنبٍ قُتِلَتْ، تۄہہِ کُس گُناہ اوسوٕ؟ تُہۍ آیوٕ زِندَے درگور کرنہٕ۔ مفسرین کرامو چھُ بہترین نقطہٕ کوٚرمُت ذکر۔ تِم چھِ امہِ منٛز یہِ نقطہٕ کڑان کہِ رۄب فرمایہِ یِمن بچن، یِم لۄکٹے آسن آمٕتۍ زِندَے درگور کرنہٕ، امہِ سۭتۍ چھُ فکرِ تران، یِمو یِم زِندَے درگور کٔرۍ، تِمن کُن وُچھی نہٕ رۄبِ ذوالجلال، تِمن کُن ترٛایہِ نہٕ نظرٕے رۄبِ ذوالجلال۔ وۄنۍ ییٚمہِ ساتن تُہۍ یہِ معاملہٕ چھِو وُچھان یِمن کورٮ۪ن متعلق، کورٮ۪ن ہُنٛد معاملہٕ چھُ انتہٲیی حساس۔ مےٚ چھُ پٔتمِس خطبہ جمعس اندر تہِ پوٚرمُت، یۄس یہِ بچی چھِ، یہِ چھِ عظیٖم نعمت۔ اور بچی ہٕنٛدِس زینس پٮ۪ٹھ گژھِ نہٕ انسان گرس منٛز اختلاف تُلُن، تِکیازِ اولاد دِنہٕ واجِنۍ ذات چھِنہٕ دٔچھِنۍ کھووُر کینٛہہ۔ اولاد دِنہٕ واجِنۍ ذات چھِ وحدہ۔ کٲنٛسہِ دِوان لڑکے یٲتۍ، کٲنٛسہِ دِوان کورے یاتن، کٲنٛسہِ دِوان دۄنوَے۔ رۄب فرماوان، ییٚمِس وٮ۪ژھٕ تٔمِس چھُس نہٕ دِوان، تٔمِس چھُس نہٕ دِوان کٕہٕنۍ۔ یہِ کوٗر چھِ عظیٖم نعمت۔ ییٚتہِ ییٚلہِ کٲنٛسہِ کوٗر زایہِ، ہشہِ ماجہِ ہٕنٛدِ زیٚوِ منٛز گژھِ ہا یہِ لفظ نیرُن، نۄشہِ متعلق۔ ییٚلہِ نۄشہِ کوٗر زایہِ، ہشہِ موج چھِ پننہِ نۄشہِ ونان کہِ ژٕ چھکھ منحوس، ژےٚ زاوُے گۄڈنیُکُے بچہِ کوٗر۔ وۄنۍ چھا یہِ دورِ اسلام کِنہٕ أسۍ چھِ دورِ جاہلیتس کُن پکان؟ اسہِ چھِ تِم تہِ ترٲومٕتۍ پتھ۔ یہِ بچی یۄس یہِ نۄش، یہِ چھِ دپان کہِ اگر مےٚ اللہ تعالیٰ ہن اولاد سوٗز کورِ ہٕنٛدِ شکلہِ منٛز، مےٚ کۄس غلطی چھِ؟ یہِ چھا لڑکس تہٕ لڑکی تام کُس زیٚیہِ تہٕ کُس نہٕ زیٚیہِ؟ یہِ چھُ بس وحدہ لا شریک۔ یِمنٕے کورٮ۪ن متعلق کرے مےٚ پٔتمہِ جمعہ تہِ کتھ کہِ کورٮ۪ن ہٕنٛدۍ چھُ وراثتُک معاملہٕ۔ خبر یورٕ چھا؟ یورٕ آسن کورٮ۪ن وراثت دِوان انشاءاللہ۔ بوے آسہِ بیٚنہِ وراثت دِوان۔ ہُہ گوٚو فارملٹی، ییٚمہِ ساتن تۄہہِ جنازٕ چھُنہ آسان، ممکن چھُ یورٕ تِم آسن سُہ اعلان کران۔ جنازٕ چھُ بٕتھِ کنٮ۪تھ، امام صٲب چھُ توبوٗدس پتہٕ کنہِ۔ تٔمِس پتہٕ کنہِ کٕم حظ آسان؟ کٕم حظ؟ مقتدی۔ ییٚمہِ ساتن میت بٕتھِ کنٮ۪تھ چھُ، أمِس میتہٕ سٕنٛدۍ وٲرِث چھِ یِوان، یا کران پانے اعلان، نتہٕ چھِ کرناوان امام صٲبس اتھِ اعلان۔ تۄہہِ چھا پتہ اعلان کیٛاہ چھُ آسان؟ تِم کیٛاہ حظ تَمہِ ساتہٕ وَنان أمِس میتَس مُتعلق؟ ہاں، زٕ چیٖز۔ اگر حظ أمِس میتَس لوٚت گوٚب گوٚمُت آسہِ، تَتھ دیٖزیوس معٲفی۔ دوٚیِم حظ چھِ اَسہِ تمام لوٗکَن گُزٲرِش، اگر حظ یہِ کٲنٛسہِ دارِ کینٛہہ یا أمِس دارِ کانٛہہ، سُہ حظ کٔرۍزیو اَسہِ سۭتۍ۔ گوٚو برحق، برحق۔ یِہوٚے چھُ عربی آرٹِکلس منٛز ذِکِر، دَپان میت چھُ بٕتھِ کَنۍ، أمِس میتہٕ سُنٛد نیٚچوٗ ووٚتھ، یہِ چھُ عوامس کران اعلان، اگر میٲنِس ییٚمِس بابہٕ صٲبس سۭتۍ کٲنٛسہِ حساب کِتاب چھُ، سُہ کٔرۍزیو اَسہِ سۭتۍ رٲبطہٕ۔ اَمہِ ساتہٕ چھُنہ سارنٕے غم، گُزریومُت چھُ، جنازٕ چھُ، کُس کرِ کتھ؟ اَمہِ ساتہٕ وَنیکھا، یہِ دارِ مےٚ رۄپیس 10,000، یہِ دارِ مےٚ رۄپیس 20,000۔ شخص اکھ چھُ جنازٕ برونٛٹھٕے صف منٛز کھڑا گژھان۔ یہِ شخص چھُ ونان، الذی توفی، یُس شخص وٕنکیٚنس بٕتھِ کنٮ۪تھ گُزریومُت چھُ، یہِ چھُ مےٚ مام، أمِس مامس ؤنِو میانہِ ماجہِ ہُنٛد حق کر ادا۔ میانہِ ماجہِ ہُنٛد حصہٕ کر ادا۔ ییٚلہِ دٔچھِنۍ کھووُر لوٗکو وُچھ، جنازٕ پرنَے چھُ یہِ ونان، گۄڈٕ دِیِو مےٚ کیٛاہ؟ گۄڈٕ دِیِو مےٚ حصہٕ۔ اتہِ چھِ لُکھ ونان، عیب، ہذا عیب۔ یہِ چھُ واریاہ عٲب، ژےٚ کٔرٕتھ جنازس منٛز یہِ کتھ۔ یہِ لڑکہٕ اوس بڑٕ حساس۔ یہِ چھُ دپان، بہٕ تہٕ بیٚیہِ میٲنۍ ہمشیر، یہِ چھُ مامس یُس یہِ گُزریو، أمِس ؤنِو سانہِ ماجہِ ہُنٛد حق کر ادا، تاکہِ اسہِ تہِ پکہِ برونٛٹھ کُن ذُریت۔ اسہِ تہِ پکہِ برونٛٹھ کُن ذُریت۔ یہِ شخص چھُ، أمِس آو وننہٕ کہِ یہِ چھُے عٲب، ژٕ چھُکھ یِم کتھٕ کران جنازس پٮ۪ٹھ۔ یہِ چھُ لوٗکن ونان، تُہۍ چھِو سمجھان یہِ چھُ عٲب، بہٕ چھُس سمجھان کہِ یہِ چھُ جُرمِ عظیٖم۔ بہٕ چھُس سمجھان کہِ تُہۍ چھِو میٲنِس وننس ونان یہِ چھُ عٲب، مگر یہِ أمۍ کوٚرمُت چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ جُرم۔ لوٗکن دِیِو وراثتُک معاملہٕ ییٚمہِ ساتہٕ آسہِ نا، بچہِ بنن سیوٚد، بچن گژھِ تربیت تہِ سیوٚد۔ ییٚمہِ ساتہٕ تۄہہِ وراثتُک معاملہٕ یِوان آسہِ مٲلِس نِش یی وراثتُک معاملہٕ، سُہ گژھِ تَمہِ ساتہٕ وَنُن، کورِ تہِ چھُ حق۔ ہاں، وۄنۍ چھِنہٕ اَسہِ وراثتٕکۍ احکام معلوٗم کینٛہہ، اَسہِ چھِنہٕ وراثتٕکۍ مسٲیِل پَیی۔ اگر نہٕ تۄہہِ کُنہِ چیٖزٕچ پَے چھِ کینٛہہ، تُہۍ کٕمَن کُن چھِو رجوع کران؟ تَمہِ ساتہٕ گژھِ رجوع کرُن تِمَن کُن یِمَن وراثتُک علم آسہِ اللہ تعالیٰ ہن عطا کوٚرمُت۔ موج چھِ ونان پننٮ۪ن اولادن، اہن حظ، تُہۍ چھِو مےٚ اولاد، وٕچھِو تربیت۔ موج چھِ ونان پننٮ۪ن اولادن، مےٚ چھُ نیٚچوٗ اکھ تہٕ بیٚیہِ چھِ مےٚ کوٗر اکھ، مگر یۄس مےٚ پراپرٹی چھِ، بہٕ دِمہٕ کورِ تہِ برابر تیوٗت، یوٗتاہ بہٕ کٔمِس دِمہٕ۔ یہِ چھُ قرآن مجیدس سراسر مخالفت۔ رۄب فرماوان، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ لڑکس ٲسۍزیو دِوان ڈبل کٔمۍ سُنٛد؟ کورِ ہُنٛد۔ اگر 3 کنال زٔمیٖن چھُ، أمِس لڑکس میلن 2 کنال تہٕ کورِ کوٗتاہ میلہِ؟ ییٚتہِ چھُ الگ کنسپٹ گوٚمُت اَسہِ پٲدٕ۔ دَپان، اہن حظ، یِتھَے پٲٹھۍ چھِ وراثت تقسیٖم کرٕنۍ، مگر مٲلۍ سٕنٛز۔ کٔمۍ سٕنٛز؟ مٲلۍ سٕنٛز وراثت گژھِ زٕ تہٕ اکھ کٔرِتھ تقسیٖم، مگر ماجہِ ہٕنٛز وراثت گژھِ نٮ۪صفہٕ نٮ۪صفہٕ تقسیٖم۔ یہِ کُس قانوٗن تہٕ یہِ کۄس شریعت چھِ؟ اللہ تعالیٰ فرماوان، یُس تہِ پانس پتھ کُن اولاد ترٛایہِ، نیٚچی آسن، کورِ آسن، تِمن منٛز ٲسۍزیو تقسیٖم کران وراثت، یہِ اصوٗل تہٕ یہِ قٲیدٕ مدِ نظر تھٲیِتھ، للذکر مثل حظ الانثیین۔ وۄنۍ امہِ بدلہٕ کُس سسٹم چھُ؟ وراثت نہٕ کینٛہہ، دپان، مےٚ حظ کوٚر پننہِ بچی خانٛدر، مےٚ لٲگمٕژ رۄپیس 10 لچھ، 20 لچھ، یہِ گٔے أمِس وراثت۔ شیخ صالح عثیمین چھُ فرماوان، یہِ ہیٚکہِ نہٕ قطعی وراثت ٲسِتھ۔ ہاں، وۄنۍ اگر کانٛہہ بیٚنہِ چھُ مطالبہٕ کران پننِس بٲیِس، مےٚ چھِ ژےٚ نِش وراثت، مےٚ چھِ ژےٚ نِش حق۔ یا تہِ گژھِ بوے آسُن دیٖندار، دَپٮ۪س، اہن حظ ہمشیرا، ژےٚ چھی مےٚ نِش حق، عٲش کٔرِتھ نِش۔ مگر یہِ بوے چھُ أمِس وَنان، اگر ژےٚ مےٚ نِش حق چھُے، ژٕ نہِ مےٚ نِش حق، البتہ آج کے بعد آپ کا اور میرا رشتہ، سُہ مۄکلیو۔ کۄس تربیت چھِ ژےٚ مےٚ؟ یِمن اولادن ہُنٛد خواب تہِ اوس وُچھمُت أمۍ مٲلۍ ماجہِ، مگر تربیتُک فقدان روٗد، یِمن اولادن گٔے نہٕ صحیح تربیت۔ ہاں، وۄنۍ کرِ آز گوٚبرٕ مول مطالبہٕ، جہیز چھا چلان کِنہٕ مۄکلیو؟ چلان چھا کِنہٕ مۄکلیو؟ چلان چھُ۔ وراثت دی نہٕ یہِ مول کینٛہہ۔ نہ، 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 نہ۔ وراثت دی نہٕ یہِ مول کینٛہہ، مگر جہیز خٲطرٕ چھُ أمِس کورِ مٲلِس، یہِ چھُ أمِس انتہٲیی تنگ کران۔ ڈاوری چھُ یتھ دورس اندر ناسوٗر۔ اگر اولادن تربیت آسہِ، وٕچھِو، ماشاء اللہ، یہِ مسجد چھِ ہیٚرِ بۄن چھِ یہِ بٔرِتھ۔ یتھ مسجد منٛز اگر 500 نوجوان سٲنۍ چھِ، یتھ مسجد منٛز اگر 500 سٲنۍ عزیز چھِ، ییٚمہِ ساتن یِمن 500 نکاح آسہِ، اگر یِم شرعی طور پنُن نکاح کرن، انقلاب یِیا کِنہٕ کِہیٖنۍ یی نہٕ؟ 500 گرن انہِ سُدھار رب ذوالجلال۔ مگر تربیت چھِ۔ مطالبہٕ کٔرِو، پتہٕ نِوُن درٛال، ہاں؟ یُس یہِ بروکر چھُنا منٛزٕ آسان، أمِس چھُ عربی پٲٹھۍ ونان دلال۔ یُس یہِ درٛال چھُ آسان، یہِ چھُ منٛزٕ کران فٲصلہٕ۔ یہِ چھُ أمِس کورِ مٲلِس دپان، کوٗتاہ اَنہٕ؟ مےٚ چھُ اوترٕ أکِس درسس منٛز ووٚنمُت، میٖر تقی میٖر سُنٛد ٲسۍ پران برونٛٹھ ٲسۍ شعر، پران ٲسیا؟ تۄہہِ چھا پوٚرمُت میٖر تقی میٖر؟ میٖر تقی میٖر سٕنٛزِ کورِ سۭتۍ چھُ یِہوٚے معاملہٕ گوٚمُت پیش۔ نسبتس منٛز چھُ اختلاف، البتہ زیادٕ پہم چھُ، یہِ چھُ میٖر تقی میٖر صٲبنہِ بچی۔ میٖر تقی میٖر صٲبس یُتھُے بچی نکاح اوس، أمِس تہِ چھُ أمۍ گوٚبرٕ مٲلۍ کران مطالبہٕ، أمِس سوٗزِ سۭتۍ، ہاں، بیڈ تہِ، لاکر تہِ، بیٚیہِ سوٗزِ سۄن تہِ سۭتۍ۔ اَسہِ چھے نظر، ژٕ کیٛاہ کیٛاہ دِکھ أمِس سۭتۍ؟ یہِ چھُ سمجھان، یہِ گوٚبرٕ مول، سُہ چھُ کٔمۍ سُنٛد؟ سُہ چھُ میون، سُہ چھُ کورِ ہُنٛدُے آسان۔ میٖر تقی میٖر چھُ غریٖب، غریٖب شخص چھُ یہِ۔ پانہٕ چھُ یہِ شاعر تہٕ بچی تہِ چھِ شاعر۔ چھِنا ونان، اگر مول آسہِ مولوی، بچہِ تہِ کیٛاہ بنن؟ بچہِ تہِ بنن مولوی۔ صحبتُک اثر چھُ ضروٗری۔ اگر مول آسہِ نا عالم، احتمال قوی چھُ آسان، بچہِ تہِ چھُ عٲلم بنان۔ بہٕ ونہٕ نہٕ سارنٕے۔ ییٚتہِ چھُ مدیٖنس منٛز محدث عبد المحسن العباد حفظہ اللہ۔ پان چھُ سُہ، تٔمِس چھِ وَنان محدث المدینہ۔ اعمیٰ چھُ، پٔرۍ پٔرۍ مۄکلیو، پٔرۍ پٔرۍ مۄکلیو وُنہِ گاش۔ صحیح بخاری، صحیح مسلم، سنن ترمذی، ابو داؤد، نسائی، ابن ماجہ، موطا، یِمن تمام کتابن چھِ تِم شرح کٔرمٕژ۔ أکِس أکِس راویس متعلق چھُ شیخس پاے۔ سبحان اللہ۔ سند یۄس حدیثس آسہِ، سندِ منٛز ہٮ۪کن 10 راوی ٲسِتھ۔ 10 راوین متعلق اوٚن ٲسِتھ، اعمیٰ ٲسِتھ، پتہٕ یہِ تھاوُن یاد کہِ حماد بن ابی سلمہ، یہِ کر گُزریو، یہِ کر زاو، أمۍ کٔمِس نِش پوٚر، یِمو کٔمِس نِش پوٚر، أمِس نِش کٕمو روٚٹ علم، أمۍ کٕمن نِش، یہِ کٕمن مُلکن گوٚو سفر کرنہٕ علمہٕ خٲطرٕ، سورُے چھُس پاے۔ أمۍ سٕے چھُ نیٚچوٗ، ییٚمِس ناو چھُ عبدالرزاق البدر۔ پانہٕ چھُ حدیث کِس بابس منٛز انتہٲئی مضبوٗط، مگر یُس نیٚچوٗ، تربیت ٲسٕس نا، عبدالرزاق چھُ وٕنکیٚنس عقیٖد کِس بابس منٛز یِوان زبردست مشہوٗر عٲلم ماننہٕ۔ یِہوٚے عبدالرزاق تہِ چھُ منٛزٕ أمِس اعمیٰ مٲلِس پکناوان اتھ ویٖل چیر پٮ۪ٹھ۔ یہِ چھا صحیح تربیت کِنہٕ یہِ چھُ غلط؟ عبدالرزاق اگر وٕنکیٚنس دپہِ نا کہِ بہٕ تھاوکھ مٲلِس 5-10 نوکر، یہِ چھُ مُمکِن، یہِ چھُ مُمکِن۔ تربیت چھُس بہٕ ونان، یہِ چھُ مُمکِن۔ مگر عبدالرزاقس تہِ چھِ ہفتس منٛز اکہِ لٹہِ وٲرۍ آسان، سُہ چھُ مٲلِس پکناوان کتھ پٮ۪ٹھ؟ ویٖل چیر پٮ۪ٹھ مسجد نبویس منٛز درس دِنہٕ خٲطرٕ۔ شیخ صالح، شیخ محمد بن امین الشنقیطی سُنٛد ناو آسِوٕ تۄہہِ بوٗزمُتُے۔ شنقیطی صٲب چھُ درس دِوان جدہس منٛز۔ سبحان اللہ، جدہس منٛز چھُ یہِ درس دِوان۔ جامع ملک سعود چھُ بٔڑ مسجد جدہس منٛز۔ یہِ چھُ اتہِ درس دِوان، لیکچر یِتھے پٲٹھۍ۔ طالب علم چھُ ماشاء اللہ کھچا کھچ۔ اگر آز یور کانٛہہ عٲلم آو، اگر یہِ ڈیوٹھ علاقہٕ چھُ، شانگس علاقہٕ چھُ، مُمکِن چھُ کۄکر ناگٕکۍ ونن پگاہ، اسہِ تہِ دِیِو اکھ پروگرام۔ یہِ چھُ مُمکِن۔ یُتھُے جدہٕچ مسجد منٛز شیخ شنقیطی صٲبن درس مۄکلوو، طائفٕکۍ لڑکہٕ آے، طائفٕکۍ سٹوڈنٹ آے، شیخ، اسہِ تہِ دِتو اکھ درسا۔ کتہِ؟ طائفس منٛز۔ جدہ پٮ۪ٹھ طائف چھُ نزدیٖک۔ شنقیطی صٲب چھُ روزان مدینہ۔ امام شنقیطی صٲب چھُ دِوان جواب یِمن شاگردن، پروگرام دِنس منٛز چھُنہٕ حرج کانٛہہ، البتہ مےٚ چھُ گۄڈٕ ماجہِ پرٛژھُن۔ کٔمِس چھُ پرٛژھُن؟ مےٚ چھُ ماجہِ پرٛژھُن۔ طالب علم تہِ چھُ چالاک۔ طالب علمو ووٚن، شیخ، تیٚلہِ نے پرواے چھُنہٕ، آزے موبایل چھُ، فون کرو والدہس تہٕ تُہۍ دیٖتو اسہِ یپٲری پروگرام۔ شیخ شنقیطی چھُ طالب علمن، اسہِ چھُ سنن ترمذی پرناوان اکھ استاد بر الوالدین، تتھۍ پٮ۪ٹھ ووٚن اسہِ تہِ۔ یہِ چھُ ونان، شاگرد چھُ ونان، شیخ، تیٚلے چھُ از جوالات، فون وغیرہ، والدہس کرو فون، فونس پٮ۪ٹھ ونہوس طائفہٕ دِ شیخ درس۔ تۄہہِ چھا پتہ شیخ شنقیطی صٲبن کیٛاہ دیُت جواب؟ دپان چھُ، اگر بہٕ فونس پٮ۪ٹھ پننہِ والدہس اجازت منٛگہٕ کہِ مےٚ چھُ طائف گژھُن دعوتِ دین خٲطرٕ، مےٚ گوٚژھ نہٕ یہِ ماجہِ ہٕنٛدِ نافرمٲنی منٛز لیکھُن رۄبِ ذوالجلال۔ فونس پٮ۪ٹھ۔ امہِ پتن چھُ شنقیطی صٲب وۄتھان تہٕ گژھان کوٚت؟ مدینہ، 425 کلومیٹر، تقریباً 425 یا 402۔ یُتھُے یہِ اندر ژاو ماجہِ نِش، یِمن چھُ اکھ چیٖز اصل عادت، ییٚلہِ یِم ماجہِ تہٕ مٲلِس سۭتۍ مُلاقات کرن، سلام گٔے گۄڈٕ۔ ادٕ چھُ پنُن اولاد، سلام گٔے۔ بیٚیہِ چھُ یِمن اکھ بہتریٖن عادت، ییٚمہِ سۭتۍ مٲلِس تہٕ گوٚبرس چھُ محبت بڑاوان رۄبِ ذوالجلال۔ یہِ شنقیطی یوٗتاہ بوٚڑ عٲلم، یہِ چھُ ماجہِ کران ڈیکس گۄڈٕنیتھ بوس، مۄنہِ کران۔ امہِ پتہٕ چھُس ونان، والدہ، مےٚ چھُ یِتھ پٲٹھۍ طائفس منٛز ونان پنٕنۍ کینٛہہ شاگرد، تتہِ دِیِو تُہۍ درس اکھ، مےٚ چھا تُہنٛدِ طرفہٕ اجازت؟ مدینس منٛز چھُ یہِ ماجہِ نِش اجازت رٹان، امہِ پتہٕ چھُ یہِ واتان کوٚت؟ یہِ چھا صحیح تربیت کِنہٕ یہِ چھُ غلط؟ یتھ دورس منٛز وٕچھ سا، میٖر تقی میٖر چھُ پننِس بچہٕ سٕنٛدِ خٲطرٕ أمۍ سُنٛد نِکُک سنٛز کران، دپان، باپ نے اپنی بیٹی کا گھر بسانے کے لیے اپنا گھر ہی اجاڑ دیا۔ یہِ پرٛژھزیو کورِ مالٮ۪ن، یِمن کۭژاہ فِکر چھِ آسان۔ آز یُتھُے اللہ تعالیٰ کٲنٛسہِ کوٗر چھُنہ دِوان، زٕے دۄہ آسان کورِ گٔمٕتۍ زامتِس، اَتی پٮ۪ٹھ چھِ أمِس مٲلِس ماجہِ فِکر لاحق گژھان۔ میٖر تقی میٖر چھُ پنُن مکان تہِ کٕنان، سورُے چھُ یہِ کران، سورُے چھُس دِوان، ڈاوری، جہیز وغیرہ تمام۔ یُتھُے کورِ بوٗز کہِ مےٚ نکاح کرنہٕ خٲطرٕ چھُ میٲنۍ مٲلۍ پنُن مکان تہِ کٕنمُت، کورِ گوٚو زبردست صدمہٕ تہٕ أمِس چھُ گژھان انتقال۔ امہِ پتن یُتھُے میٖر تقی میٖر صٲبس پاے لٔج، یہِ آو پننہِ کورِ ہُنٛد وٲرِو۔ کورِ ہٕنٛز لاش چھِ بٕتھِ کنۍ۔ دِل آسیا غمگیٖن کِنہٕ خۄش؟ دِل چھُ مغموم، دِل چھُ مغموم۔ شٲعر اوس نا، یہِ چھُ پننِس شاعرانہ اندازس منٛز ونان أمِس پننہِ کورِ، دپان چھُس، گوٚبرا، سورُے کینٛہہ دیُتمے، آرام تہِ دیُتمے، بس یِم کفنس ڈاے تہٕ 3 میٖٹر گٔے مےٚ مٔشتٕے ژےٚ دِتھ۔ زندگی کپٲرۍ کوٚت واتہِ انسانس چھُنہٕ فکری تران۔ یتھ دورس اندر روز حساس کہِ اولادن ہٕنٛدۍ تئیں یِمن کٔرتو صحیح تربیت، یِمن کٔرتو رٕژ تربیت۔ یہِ چھُ عظیٖم نعمت، یہِ چھُ عظیٖم نعمت یہِ اولاد۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرمووُکھ محمد عربی صلی اللہ علیہ وسلم تہِ آسہِ جنتسٕے منٛز۔ النبی فی الجنہ والشہید فی الجنہ، ییٚمۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز کوٗشش کٔرمٕژ آسہِ، سُہ تہِ چھُ جنتس۔ والمولود فی الجنہ، والمولود، یُس یہِ لۄکُٹ بچہٕ چھُنہ آسان، اگر یہِ لۄکٹُے بچہٕ ییٚمہِ دُنیا نیران چھُ، یہِ تہِ چھُ کتھ منٛز؟ جنتس منٛز۔ والوئید فی الجنہ، یُس بچہٕ لۄکٹے آسٮ۪کھ کوٚرمُت ذبح، یُس بچہٕ لۄکٹے آسٮ۪کھ ییٚمہِ دُنیا رۄخصت کوٚرمُت، سُہ تہِ چھُ جنتس۔ ہاں، کٔرِو تُہۍ وۄنۍ۔ یتھ گوٚو وۄنۍ آز معاملہٕ۔ کٔژ حظ بچہٕ؟ مےٚ حظ چھِ لڑکہٕ ترٛےٚ، بہٕ چھُس وۄنۍ رۄبس ونان، مےٚ گوٚژھ کوٗر زِنۍ۔ دیُن کٔمِس تام چھُ؟ اگر بیٛاکھ بچہٕ ژاو، اگر بیٛاکھ بچہٕ وُنہِ آو، یِم چھِ گۄڈے آز کران معلوٗم، لڑکہٕ چھا، لڑکی چھا۔ یُس پسند آسٮ۪س، تھایس، یُس نہٕ پسند آسٮ۪س، دپان، وۄنۍ حظ کرون تیٚلہِ ضایع۔ وۄنۍ کرون ضایع اولاد۔ یہِ اولادن ہٕنٛز نعمت وۄنۍ تٔمِس، ییٚمِس نہٕ یہِ اولاد سٕنٛز نعمت چھِ رۄبن عطا کٔرمٕژ۔ دِل چھُ انتہٲیی مغموم تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ یِمن بچن چھُ تکلیف واتان۔ مےٚ چھُ آز پنُن اولاد ونان ہسپتال کِس بیڈس پٮ۪ٹھ۔ راتس ووٚن مےٚ تٔمۍ آز، نہ حظ، ژٕ روز مے نِش۔ أمِس، دپان نیٚچوِس چھُ زیادٕ پہم آسان تعلق ماجہِ سۭتۍ، تہٕ کورٮ۪ن چھُ زیادٕ پہم آسان ٹاٹھہِ نیرنا کٕمن سۭتۍ؟ مگر عجیٖب کیفیت چھِ۔ یہِ لۄکُٹ بچہٕ چھُ مےٚ ونان آز راتس، ژٕ بیٚہہ مے نِش۔ بچن ہٕنٛدِس معاملس منٛز چھُس بہٕ انتہٲیی کمزور۔ یہِ چھُ مےٚ دپان، ژٕ روز مے نِش۔ بچہٕ سُنٛد وٲے کرُن چھُ انسانس جگرس پارٕ پارٕ کران۔ اتہٕ چھُ انسانس فکرِ تران کہِ یہِ وٲے کرنہٕ سۭتۍ ییٚمہِ ساتہٕ مےٚ پارٕ گوٚو تہٕ میٲنِس مٲلِس ماجہِ کیٛاہ آسہِ گوٚمُت۔ آز ونیا نیٚچوٗ بہٕ بنیووُس پانہٕ، آز ونیا اولاد کہِ بہٕ بنیووُس پانہٕ۔ أمِس لۄکٹِس بچس چھِ پاے، پروگرام چھِ کثرت سان آسان۔ أسۍ چھِ سرینگرسٕے منٛز۔ مےٚ چھُ بچہٕ ونان، سرینگر کر چھُ گژھُن؟ یعنی پروگرامس۔ أمِس چھُ ذہنس منٛز، مےٚ چھُ آز بابہٕ صٲبس گژھُن پروگرامس اندر اسلام آباد۔ یہِ چھُ مےٚ دپان، ژٕ یِکھا کالے کِنہٕ ژٕ یِکھ صُبحس؟ ییٚمہِ ساتن یہِ بچہٕ، اَمہِ ساتن چھِ ڈسچارج بناوان۔ ییٚلہِ یہِ بچہٕ مےٚ سۭتۍ چھُنہ کتھ کران، مےٚ چھُ دِل پنُن ونان کہِ بہٕ کرٕ بیٛاکھ فون الطاف صٲبس۔ بہٕ کرٕ بیٛاکھ فون الطاف صٲبس، بہٕ دپس، الطاف صٲب، مےٚ چھُ باسان کہِ پروگرام گژھِ ہا کِنہٕ نہ؟ ہمیشہِ چھُنہٕ آسان یہِ دایی چھُنہٕ ہمیشہِ دھوکہٕ دِوان کینٛہہ۔ کُنہِ ساتن چھِ اضطرٲری کیفیت تہِ گژھان، یہِ ٲسۍزیو سمجھان۔ کُنہِ ساتن چھِ اضطرٲری کیفیت تہِ گژھان۔ مگر بہٕ چھُس خۄش قسمت سمجھان پنُن پان کہِ آز یتھ علاقس اندر وٲتِتھ یِم خوٗبصوٗرت تہٕ یِم رٕتۍ تہٕ نیک چہرٕ وٕچھِتھ، مےٚ چھُ یقیٖن مُعتم انشاءاللہ تٔمِس میٲنِس بچس تہِ دِیہِ شفایہِ کٲمل رب ذوالجلال، تٔمِس تہِ کَرِ شفا۔ مےٚ چھُ معلوٗم کہِ سُہ آسہِ وٕنکیٚنس گرِکٮ۪ن ونان، مےٚ چھُ فون أتھۍ پٮ۪ٹھ یِوان، مےٚ چھُ فون ییٚتہِ تہِ حظ، مےٚ چھُ پَے یہِ چھُ سُے کران۔ مگر أسۍ چھِ ژٲرمٕتۍ رۄپیہِ۔ مےٚ چھُ باب صٲبن تہِ ووٚنمُت تَمہِ وِزِ کہِ ژٕ چھُکھ وقفٕے یِم دعوت دیٖن۔ رۄبس چھُس بہٕ اکھ چیٖز دُعا کران، رۄبا، اکھ تھٲیزِ اخلاصس پٮ۪ٹھ قٲیِم و دٲیِم۔ بیٚیہِ یۄس یہِ محنت چھِ، رۄبا، یہِ کٔرزِ وۄنۍ قبوٗل۔ یہِ اجتماع، یِم سٲنۍ عزیز، یِم سٲنۍ شفیق، یِمن چھِ بہتریٖن تربیت انشاءاللہ۔ تیٚلی چھِنا یِم یتھ گرمس منٛز، ییٚتہِ چھُ کٲفی دم، یتھ گرمس منٛز تہِ چھِ یِم ییٚتی بِہِتھ۔ مگر اکھ چیٖز تھٲیزیو یاد، پننِس مٲلِس ماجہِ بٔنۍزیو تُہۍ وفادار، نافرمٲنی کٔرۍزیو نہٕ کینٛہہ۔ تُہُنٛد اخلاقُک کردار وٕچھِتھ گژھِ بیٛاکھ مُتٲثر گژھُن، بیٛاکھ گژھِ مُتٲثر گژھُن۔ مےٚ چھُ وُنہِ برابر، ییٖتِس کالس بہٕ ییٚمہِ شانگسہٕ منٛز نیرٕ، تیٖتِس کالس چھُ مےٚ برابر، مےٚ چھُ پَے کہ میرا بیٹا مجھے ہی ڈھونڈ رہا۔ ییٚتہِ چھِنا وَنان، دَپان، لٔڑکَن بَچَن چھُ آسان ماجہِ سۭتۍ تعلُق۔ مےٚ چھُ ذٲتی، بہٕ وَنہٕ تۄہہِ ذٲتی پَنُن، مےٚ چھُ زیادٕ پَہَم تعلُق تہِ، محبت تہِ مٲلسٕے سۭتۍ۔ نو ڈاوُٹ کہِ مےٚ چھُ ماجہِ سۭتۍ تہِ محبت، مگر مٲلۍ سُنٛد چھُ مےٚ ابتدا پٮ۪ٹھَے پَے کہِ یِم پَنٕنۍ اولاد بٔڑۍ کرنَس منٛز کٕم تکلیٖف چھُ والد صٲبَن برداشت کٔرۍ۔ مگر تُہۍ کٔرِو خیال تٔمِس نبی سُنٛد علیہ الصلوۃ والسلام، ییٚمِس یوٗتاہ عیال اوس دیُتمُت ذاتِ ذوالجلال حضرت اللہ جل، تِمن کۭژاہ فِکر آسہِ، تِمن کۭژاہ فِکر آسہِ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمن کۭژاہ فِکر ٲس۔ جلیل القدر صحابی اوس نا فاروق اعظم۔ ادٕ 20 ؤری گیا، 25 ؤری گیا اسلام قبول نہٕ کٔرمٕتسٕے۔ 25 ؤری بعد کوٚرنس رۄبن ہدایت۔ تُہۍ ؤنِوا کہِ نہ، فاروق اعظمس گٔے 25 ؤرین غلط؟ دپان، ان الحسنات یذہبن السیئات۔ نیکی چھِ بُرٲیین مٹاوان، گُناہن مٹاوان۔ اگر تۄہہِ آز کَرِوٕ ہدایت رۄبِ ذوالجلال، یہِ پتھ کُن گوٚمُت چھُ، تتھ کَرِوٕ سٲرسٕے درگُزر رۄبِ کائنات۔ فاروق اعظم رضی اللہ عنہ چھُ جلیل القدر صحابی۔ أمِس فاروق اعظمس متعلق چھُ آمُت دپان، فاروق اعظمن فرمو رضی اللہ عنہ فرموکھ، لو نادى مناد من السماء، اگر آسمان منٛز ندا دِنہٕ وول آواز دی نا، انکم داخلون الجنۃ اجمعون، تُہۍ سٲری چھِو جنتس اندر دٲخل گژھن وٲلۍ، الا واحدا، سوائے اکھ۔ یہِ کُس اوس فرماوان؟ عمر ابن الخطاب رضی اللہ عنہ، ییٚمِس جنتٕچ بشارت چھِ۔ اَسہِ چھا بشارت کانٛہہ؟ تہِ حض؟ اَسہِ چھا یہِ بشارت أسۍ گژھو جنتس؟ اَسہِ چھا یہِ بشارت اَسہِ ہیٚیہِ نہٕ حسابٕے رۄب؟ اَسہِ چھا یہِ بشارت اَسہِ بچایہِ قبرِ ہٕنٛدِ عذاب نِش رۄب؟ نہ۔ فاروق اعظمس چھِ جنتٕچ بشارت۔ تَمہِ باوجوٗد چھُ فرماوان، اگر ندا دِنہٕ وول ندا دی، تُہۍ سٲری گٔژھِو جنتس سوائے اکھ، لخفت ان اکون هو۔ مےٚ چھُ خوف سُہ اکھ گوٚژھ نہٕ بٕے آسُن۔ مےٚ چھُ خوف پننہِ جایہِ سُہ اکھ گوٚژھُس نہٕ بٕے آسُن۔ میانیو عزیزو، پننٮ۪ن اولادن کٔرِو تربیت، پننٮ۪ن بیٚنٮ۪ن کٔرِو تربیت، پننٮ۪ن باین کٔرِو رٕژ تربیت۔ اللہ جل و علا کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ تُہۍ وٕچھِو، ییٚلہِ اولاد زیٚیہِ، فِکر ٲسۍزیو تھاوان، مگر فِکر مۄکلے، دور آیہِ نٔے نٔے۔ گۄڈٕنِچ فِکر ٲس تھاوٕنۍ أمِس ماجہِ، یہِ گژھِ ہے أمِس اولادس چاناوٕنۍ۔ گۄڈٕنِچ فِکر گژھِ نا ماجہِ آسٕنۍ، یہِ گژھِ أمِس اولادس دۄد چاناوٕنۍ۔ کۭتِس کالس؟ کۭتِس کالس حض؟ یہِ اولاد ییٚلہِ ماجہِ دۄد چھُ چٮ۪وان، یہِ چھُنہٕ دۄدُے یوتن چٮ۪وان کینٛہہ، بلکہِ یہِ چھُ ماجہِ ہٕنٛدِ کۄچھِ منٛز تربیت تہِ رٹان۔ وۄنۍ ییٚلہِ نہٕ آز ماجہِ فرصتٕے ٲس، ماجہِ چھُ صُبحٲے واتُن 9 بجے، چھُ بایومیٹرک کرُن ضروٗری۔ یہِ چھُ یہِ دۄد چٮ۪نہٕ وُن اولاد چھُ یہِ تُلان تھاوان سایڈس، نتہٕ لگایس کرنچسٕے منٛز۔ کیٛازِ یہِ پرِ تٔتی؟ وۄنۍ پرِ یہِ الف بے۔ آز چھُ باضٲبطہٕ گژھان، سکریننگ چھِ گژھان گۄڈٕ، اولاد رٹونا سکوٗلس منٛز کِنہٕ نہٕ؟ گویا گۄڈٕنِچ تربیت یۄس ٲس، تَمہِ نِش گوٚو محروٗمٕے کُس؟ اولاد۔ وۄنۍ کیٛاہ تھاوکھ ژٕ اُمید پگاہ یہِ بنہِ رُت؟ ییٚلہِ ماجہِ نِش یہِ اولاد روزِ ہا، ییٚلہِ ماجہِ نِش یہِ اولاد روزِ ہا، یہِ رٹہِ ہا تربیت صحیح۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یۄس موج بغیر عذر پننِس بچس دۄد دی نہٕ، یۄس موج پننِس بچس بغیر کُنہِ عذر دۄد دی نہٕ کینٛہہ، اللہ تبارک و تعالیٰ چھُ تٔمِس ماجہِ ناراض گژھان۔ ییٚلہِ نہٕ بچن دۄدٕے چوٚو، تربیت تہِ میجِس نہٕ صحیح کینٛہہ، یہِ بچہٕ آسہِ پگاہ بوٚڑ بوٚڑ گٔژھِتھ، بوٚڑ بوٚڑ گٔژھِتھ، یہِ آسہِ یٔتھۍ 14 فروریَس پیاران۔ پٔکِو تُہۍ برونٛٹھ کُن۔ سُہ کۄس مستوٗراتٕے چھِ یۄس یِمن اولادن دۄد چنہٕ نِش منع آسہِ کران؟ چھا موجود کِنہٕ کِہیٖنۍ چھُنہٕ؟ موجود ہے، موجود۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم فرموکھ، هؤلاء يمنعن أولادهن ألبانهن۔ یِم حض چھِ تِمے ماجہِ، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ماجہِ پننٮ۪ن اولادن آسہٕ دۄد چنہٕ نِش رُکاوان۔ تِم ٲسۍ نہٕ دۄد دِوان کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ تربیتُک خیال تھاوکھ، بچن ہٕنٛز صحیح تربیتٕچ فکر تھاو، انشاءاللہ ییٚتہِ یور نمبر 1۔ نمبر 2، بیٚیہِ پزِ ماجہِ تہِ بچن ہٕنٛز فکر کرٕنۍ کٲفی۔ تربیتٕچ چھِ اَسہِ ضروٗرت، بلکہِ بچن گژھن پنٕنۍ حقوٗق تہِ ونٕنۍ۔ ناوس متعلق بوٗزِو زٕ کتھ۔ ناو گژھِ بچس چُنُن رُت۔ ییٚتہِ چھُو تۄہہِ اکثر وُنِس تام بوٗزمُت، ییٚتہِ چھُو تۄہہِ اکثر، مےٚ ووٚن توے کہِ کینٛژن ہٕنٛدٮ۪ن کلامو ذٔریعہٕ چھُ اڑٮ۪ن ہُنٛد رشتہٕ تہِ پامال گژھان۔ یہِ چھُ فیکٹ واللہ۔ راتھ چھُ دۄن بٲژن نکاحس منٛز گوٚمُت بگاڑ۔ تتھ چھُ وجہ یہِ، بہٕ ونہٕ مولوی صٲبٕے، تِکیازِ مولوی صٲب چھُ واریاہ، یا بیٚیہِ کانٛہہ ناوٕے ونو وۄنۍ، بہٕ ونہٕ وۄنۍ أکۍ شخصن، آسہِ سُہ تہِ یِہوٚے نا، مطلب کوٹھا ووٹھا، ریشا ویشا، کلس پٮ۪ٹھ آسہِ ٹوپیا ووپیا۔ تٔمۍ چھُ خاندارس ووٚنمُت، وٕنکیٚنس چھِ اللہ تعالیٰ ہن تِمن دِتمٕتۍ ترٛےٚ اولاد، ترٛےٚ اولاد چھِ، زٕ بٲژ چھِ، خۄش تہٕ خۄشحال۔ اگر بٮ۪مار گوٚو خاندار، یہِ بٮ۪مار کرن وول کُس تہٕ شفا کُس دی؟ یہِ چھُ گاڑِ پیاران، یہِ خاندار چھُ گاڑِ پیاران۔ شخصا سمکھیوس، شخصا سمکھیوس، دپان چھُس، کیٛاہ دٔلیٖل؟ دوٚپنس، بہٕ حض درٛاوُس ہسپتال، بٮ۪مار چھُس، صحتٕے چھُم نہٕ ٹھیٖک روزان۔ دوٚپنس، ژٕ گژھکھ نہٕ زٕہٕنۍ تہِ ٹھیٖک۔ کیٛازِ؟ دوٚپنس، تِکیٛازِ ژےٚ چھے نہٕ خاندارِنۍ سیوٚد کینٛہہ۔ وۄنۍ جوڑا أمۍ رشتہٕ کِنہٕ وۄنۍ کوٚر أمۍ رشتس پارٕ پار؟ ییٚلہِ دوٚپنس، کیٛازِ خاندارِنۍ کیٛازِ چھِنہٕ سیوٚد؟ دوٚپنس، سُہ چھے گوٚب۔ خاندارِنۍ چھے ناو تہِ گوٚب تہٕ خاندارِنۍ چھے پانہٕ تہِ۔ بہٕ چھُس دپان، ترٛےٚ بچہٕ زایہِ۔ یِم ترٛٮ۪ن بچن تام ٲس نہٕ خاندارِنۍ گوٚب کہِ نہ اوس ناوٕے گوٚب۔ وۄنۍ گوٚو اچانک خاندار بٮ۪مار۔ أمۍ شخصن ووٚن أمِس، خاندارِنۍ چھے گوٚب۔ سُہ خاندار چھُ دپان، بہٕ ترٛاوَن خاندارِنۍ۔ وۄنۍ ما ترٛٲو أمۍ خاندارِنۍ یٲژَن؟ نۄقصان کٕمَن ووت وۄنۍ؟ لۄکٕٹۍ لۄکٕٹۍ ترٛےٚ بچہٕ۔ أکِس شخصہٕ سٕنٛدِ کتھِ سۭتۍ چھُ وٕنکیٚنس یہِ گرٕ وٕنکیٚنس انتہٲیی پریشان۔ ناو چھُنہٕ لوٚت، یہِ کیٛاہ گوٚو؟ ناو چھُ گوٚب، یہِ کیٛاہ گوٚو گوٚب؟ اتھ کُس پرمانا چھُ پٔتۍ کِنۍ تہٕ یہِ چھُ گوٚب آسان؟ یہِ گوٚب گوٚو امہِ موٗجوٗب، دٔپِو، یہِ چھُنہٕ زیٚوِ پٮ۪ٹھ اسہِ تگان ونُن۔ ناو تھاو سُے یُس ناو ہلکہٕ آسہِ، نمبر 1۔ ناو تھاو سُے یتھ ناوس معنی صحیح آسہِ، یتھ معنی رُت آسہِ، سُے ناو تھاو۔ اسہِ ونیوٕے بار بار، تھاو عبداللہ، دپان یہِ چھُ مےٚ پِترٕ بٲے۔ تھاو عبدالرحمان، دپان یہِ چھُ ہمسایہِ۔ اہن حض، تیٚلہِ کۄس ڈکشنری چھِ یتھ منٛز تۄہہِ أسۍ ونو کہِ نوٚو ناو دِیِو؟ صحابن ہٕنٛدۍ ناو تھٲیِو، صحابیاتن ہٕنٛدۍ ناو تھٲیِو، پیغمبرن ہٕنٛدۍ ناو تھٲیِو۔ ییٚتے ہوٗد چھُ بچس ناو، ہوٗد چھُ بچس ناو، عاد چھُ بچس ناو، ابراہیم چھُ بچن ناو۔ نہ حض نہ، یِم چھِ وُنہِ پرٛٲنۍ، یِم نہ حض چلن نہٕ۔ دوٚیِم تربیتُک پہلو چھُ بچس کر صحیح ناو۔ اگر ناوس اوسُے معنی غلط، امہِ ناوُک اثر پیٚیہِ کٔمِس پٮ۪ٹھ؟ شخص اکھ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی صلی اللہ علیہ وسلم فرموو، گوٚبرا، ناو وَن سا کیٛاہ چھُے؟ دوٚپنس، مےٚ حض ناو غافل۔ مےٚ ناو؟ دوٚپنس، ژٕے چھُکھ عاقل۔ دوٚپنس، ژٕے چھُکھ عاقل۔ معنی گوٚو کہِ یہِ غافلُک ناو کوٚر أتی تبدیل محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا پننٮ۪ن بچن چُنِو ناو رُت، یہِ نوٚو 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 نوٚو، تتہِ چھُ سُے سرٹیفکیٹ پٮ۪ٹھ ناو یی ژےٚ توتہِ تی ونہٕ۔ وۄنۍ چھُ آز شارٹ نیمز، شارٹ نیمز، یِم شارٹ نیمز وغیرہ یِم چھِنہ، یِمو سۭتۍ ٲسۍزیو نہٕ تُہۍ پننِس اولادس کران آلو۔ اگر عبداللہ ناو چھُ، برابر ہیٚزِ ناو، معنی نیرِ صحیح۔ اگر عبدالرحمان ناو چھُ، برابر ؤنۍزِ عبدُر۔ ییٚتہِ کیٛاہ چھُ وَنان أسۍ عبدالرحمان؟ ہاں، رحمان چھُ پٮ۪ٹھ کَنۍ، رحمان چھُ رۄب۔ عبدالرحیٖمس چھِ أسۍ وَنان گامو کِنۍ نا، أسۍ چھِ وَنان أمِس رحیٖمہٕ۔ رحیٖم چھُ پٮ۪ٹھ کَنٮ۪تھ، أسۍ چھِ عبدالرحیٖم۔ ہاں، اَڑٮ۪ن چھُ ناو عبدالستیٖر، أڑۍ چھِ شارٹ اَتھ کران، یا اَڑٮ۪ن چھُ ناو آز عمر، تِمن چھُ وَنان گاش صٲب۔ یہِ کیٛاہ گوٚو گاش صٲب؟ ہاں، اَڑٮ۪ن چھِ نٔے نٔے شارٹ نیمز کران، تِم چھِ آسان اَڑٮ۪ن جانورن تہِ ناو۔ اگر یِژھ ہِش تربیت بچن گٔے، یہِ پکیا صالح کِنہٕ یہِ پکہِ نہٕ صالح کینٛہہ؟ أمِس گژھِ تربیتس منٛز فرق۔ لہذا یہِ زیادٕ پہم ذمہٕ دٲری چھِ أمۍ سٕے مٲلِس ماجہِ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ نمبر 3، ییٚلہِ ژٕ یہِ درسگاہ سوزہان سکوٗل، وۄنۍ اگر بہٕ ناو ہٮ۪مہٕ تہٕ پتہٕ چھُ مےٚ تِمن تہِ جواب دیُن، ژےٚ حض کوٚرُتھ سٲنِس روزگارس متعلق کتھ۔ سکوٗلز چھِ واریاہ آز۔ آز چھِ سکوٗلز نا ییٚتہِ تِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن چھِ تھاوان۔ سُہ چھُ تِہُنٛد دیٖنی ایٖمان، تِم کِتھ پٲٹھۍ چھِ بچن تتہِ سنبھالان، کران وغیرہ۔ البتہ بچہِ گژھِ سکوٗلس منٛز درج کرُن، ییٚلہِ أمِس تھوڑا سِنہِ شعوٗر بیدار گژھِ۔ ییٚمِس بچس نہٕ وُنہِ پَے آسہِ گاڑِ ہُنٛد دروازٕ کیٛاہ گوٚو، ییٚمِس بچس نہٕ یہِ فِکرِ ترِ گٲڑۍ پکان یہِ کیٛاہ کران، یہِ بچہٕ چھُ گاڑِ منٛز شۄنٛگان کھسنہٕ وِزِ، ییٚلہِ وسان تَمہِ ساتہٕ تہِ چھُ آسان یہِ شۄنٛگِتھ۔ یہِ چھُنہٕ صحیح تربیت رٹن وول۔ یہِ چھِ تِم ذِمہٕ دار، تِمن پزِ سونٛچُن۔ اور بیٚیہِ پزِ أمِس مٲلِس ماجہِ سونٛچُن، بہٕ ترٛاونا یہِ یتھ عمرِ منٛز سکوٗل کِنہٕ نہ۔ نمبر 4، مُسلمان گژھِ أمِس بچس تعلیٖم دیُن ابتدا پٮ۪ٹھے۔ درسگاہ آسہِ ییٚتہِ یتھ علاقس منٛز چلان، سوٗزِوُکھ 4 بجہِ، 4 بجہِ درسگاہ۔ یہِ بچہِ ییٚمہِ ساتن درسگاہ اژِ، اتہِ چھُ یہِ پران یسرنا القرآن، بیٚیہِ پران نورانی قاعدہ۔ مگر نورانی قاعدس منٛز تہِ چھُ لیکھِتھ اکہِ وِزِ نہ، وبالوالدین احسانا۔ ترٮ۪س مولوی صٲب فِکرِ، یہِ مول موج کیٛاہ گٔے؟ ییٚلہِ بچہِ اولہٕ پٮ۪ٹھے روٗد اتھ سۭتۍ ٹچ، یہِ بنیا صالح کِنہٕ یہِ بنہِ بد؟ یہِ بنہِ صالح۔ مگر درسگاہس کُن نہٕ۔ نہ۔ دارالعلوم ترٛاوون۔ الطاف صٲبنہِ پگاہ فارم بنات پٮ۪ٹھ، یُس حض ہرناگُک بنات چھُ، تۄہہِ چھُو اتھ منٛز گژھان اشکال۔ تۄہہِ چھُو اتھ منٛز گژھان اشکال، ییٚتہِ چھِ زٕ بنات، اکھ چھُ ہرناگس منٛز، بیٛاکھ کُس چھُ؟ بیٛاکھ چھُ الکلیۃ السلفیہ للبنات۔ یہِ اشکال گژھِ پننہِ ذہنہٕ منٛز نہ تھاوُن واضح۔ ییٚتہِ چھِ زٕ بنات، اگر بہٕ ییٚتہِ کرٕ نا کتھ اسلام آبادس منٛز، میٲنۍ مُراد چھُ کۄس بنات؟ اسلام آبادُک بنات۔ پگاہ یی أمِس فارم۔ ہے الطاف صٲب، مےٚ دِیِو حض فارم اتہِ، مےٚ حض چھُ بچہِ ترٛاوُن اور۔ ادٕ حض ٹھیٖک حض چھُ، پرواے چھُنہٕ کینٛہہ۔ مگر بچہِ حض ترٛاوُن بہٕ اور، مگر مےٚ نہ حض چھُنہٕ صوٗرتھا ووٗرتھا کینٛہہ۔ أمِس نہ حض گژھِ نہٕ یہِ فیٖس ویٖس پیوٚن بالکل کِہیٖنۍ، بیٚیہِ نہ حض ایڈمِشن تہِ نہٕ کِہیٖنۍ۔ وۄنۍ چھُ الطاف صٲب کران سروے، یہِ مول موج چھا واقعی مستحق، أمِس دِمو فری ایڈمِشن کِنہٕ فیٖس ہٮ۪موس؟ ییٚلہِ الطاف صٲب چھُنہ کنفرم کران، أمِس آسن زٕ بچہِ، کٔژ؟ أکِس چھُ ترٛاوان دارالعلوم، دپان فیٖس مےٚ نہ حض صوٗرتھٕے، بیٚکِس چھُ بران یہِ 30,000 رۄپیہِ ٹیوٗشن فیٖس۔ وۄنۍ ؤنۍتو تُہۍ مےٚ، ییٚمِس بچس یہِ دارالعلوم ترٛاوان، یہِ کیٛاہ نیت ہٮ۪تھ چھُ أمِس دارالعلوم ترٛاوان؟ صحیح تربیت خٲطرٕ؟ دپان نہ، تانۍ پلہِ تٔتۍ۔ ایسے بچے کبھی آگے بڑھتے نہیں۔ ییٚلہِ مول موج أمِس بچس متعلق فکر مند روزِ، منٛزٕ ٲسۍ ونان أمۍ سٕے مولوی صٲبس، بہٕ حض ترٛاونے بچہِ درسگاہ، أمِس أنۍزِ قرآن پیوٗن تہِ وُنہِ پانہٕ۔ قرآن، اتھ اوس سون نا محترم اکھ دپان، ییٚتہِ چھِ أسۍ ونان، کانٛہہ بنایہِ کانٛہہ اصل چیٖز، دپان یہِ گوٚو، کیٛاہ تام لفظ ونیاو تٔمۍ، لیجنڈ۔ دوٚپُن یہِ گوٚو لیجنڈ، مگر ییٚلہِ مولوی صٲبٕنۍ کتھ کران، دپان اتہِ سوزتن مولوی پیوٗنٛتاہ، سُہ پرناوِ ہے نٮ۪مازِ پیوٗنٛت۔ یہِ کُس طوفان؟ یہِ کۄس تربیت چھِ اَسہِ؟ یہِ چھُ عجیٖب المیہ چھُ۔ ییٚمہِ ساتن ژےٚ درسگاہس منٛز بچہِ اژی، ییٚلہِ ژےٚ درسگاہس منٛز بچہِ اژی، ضروٗر رٹہِ یہِ صحیح تربیت اور یہِ بنہِ چانہِ خٲطرٕ چشمن ہُنٛد گاش انشاءاللہ۔ بیٚیہِ بناوِ أمِس صالح رب ذوالجلال۔ البتہ بیٛاکھ چھُ آز چھُ چایلڈ ویلفیئر کمیٹی تہٕ بیٚیہِ ٲس بیٛاکھ کمیٹی ییٚتہِ نہ بُزرگ آسان، تَتھ کیٛاہ حض وَنان؟ Old age homes, ہاں؟ چونکہ تعلق چھُ مےٚ وٕنکیٚنَس بچن سۭتۍ۔ چایلڈ ویلفیئر کمیٹی ییٚلہِ مول موج پنُن بچہِ کرِ نا حوالہٕ، یہِ مول موج گژھِ تھاوُن أتی یاد، ییٚلہِ یہِ بچہِ پگاہ بالغ گژھِ، اب یہ میرا فرمانبردار نہیں بنے، تتہِ ما چھُ تربیت؟ چایلڈ ویلفیئر کمیٹی کۭتیاہ NGOs چھِ کٲم کران وٕنکیٚنَس، مگر تربیت نہٕ۔ تربیت چھُنہٕ کُنے جایہِ أمِس اولادس۔ میون لفظ تربیت ؤنِتھ چھُ مُراد تربیت سُہ یۄس تربیت قرآن مجیدن کٔرمٕژ آسہِ، یۄس تربیت آسہِ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ تھٲیزیو بیٛاکھ یاد حض، آز چھُ 14 فروری، واللہ اعلم کُس دۄہ چھُ آز، اتھ دۄہس کیٛاہ چھِ یِم ونان پننہِ لینگویج منٛز، مےٚ چھُنہٕ سُہ لفظ یتھ جایہِ ذِکر کرنٕچ ضروٗرت کینٛہہ۔ البتہ یۄس یہِ جماعت وٕنکیٚنس مےٚ یتھ مسجد شریفس منٛز بٕتھِ کنٮ۪تھ چھُ، ظٲہری طور، بٲطِن چھُ زانان اللہ تعالیٰ، ظٲہری طور ونہٕ بہٕ یی، یِم چھِنہٕ تِمو افرادو منٛز کینٛہہ۔ یہِ چھا صحیح کِنہٕ غلط؟ اور مصمم ارادٕ کرو أسۍ رۄب سٕنٛدِس دربارس منٛز کہِ نافرمٲنی کرو نہٕ کینٛہہ، نافرمٲنی کرو نہٕ کینٛہہ۔ أسۍ روزو ہمیشہِ فرمانبردٲری کران رۄب سٕنٛز تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ڈیٹ وغیرہ، یِم ٲسۍزیو پتھ پسہِ پُش تراوان، یِمن چھنہٕ کانٛہہ حیثیت قرآن و سنتس منٛز۔ نمبر 4، بچہِ یُتھ آسہِ تہٕ سُہ، تٔمِس ٲسۍزیو نہٕ بٔربل ونان حض کینٛہہ۔ ییٚتہِ چھُ کُنہِ ساتہٕ بچہِ نا، تتہِ چھُ کنفرم چھُنہٕ آسان کینٛہہ۔ ییٚتہِ دپان أمِس بچس کُس چھُ مول، یہِ چھُنہٕ کنفرمٕے۔ یُتھُے یہِ بچہِ چھُنہ بالغ گژھان، أمِس چھِ پتہٕ بٔڑۍ تام آسان ونان، ہے، ژٕ نا چھُکھ نہٕ صحیح بچہِ کینٛہہ۔ نعوذ باللہ من غضب اللہ۔ یہ بچے کی غلطی، یہِ چھِنہٕ أمۍ سٕنٛز غلطی۔ مےٚ ووٚن ابتداسٕے منٛز، واریاہ چھِ وٕنکیٚنَس پیاران حض کہِ اَسہِ گوٚژھ اللہ تعالیٰ سوزُن کیٛاہ؟ اولاد۔ مگر واریاہ وٕچھوُکھ تُہۍ تِم سوشل میڈیاہٕچ نِوزٕ، اگر صحیح چھِنہ آسان، تیٚلہِ ٲسۍزیو مانان، اگر نہٕ، تیٚلہِ ٲسۍزیو نہٕ مانان کینٛہہ۔ واریاہن سوشل میڈیا نِوزن پٮ۪ٹھ وٕچھوٕ تۄہہِ کہِ ڈسٹ بِنن منٛز تُلِکھ بچہِ۔ ہاں، یہِ چھا یتھ قومس رونقی؟ نہ، ابد۔ یہِ چھُ ییٚمہِ قومہٕ خٲطرٕ زوالُک سبب۔ ییٚمِس بچہٕ سٕنٛدِ خٲطرٕ مول چھُ کران دعا، موج کران دعا، تہجد وِزِ، "رب ہب لی من الصالحین"، اور دوسرے کے بچے ڈسٹ بن میں اٹھائے جا رہے ہیں۔ ییٚلہِ روٗد پیٚیہِ، پرٛٮ۪تھ اکھ مول چھُ ونان، "بہٕ رٹہٕ ہان بچہٕ بیٚمہِ منٛز، بہٕ کرٕ أمِس وُشنیر۔" مگر روٗدٕ کِس موسمس منٛز، شیٖنہٕ کِس موسمس منٛز، دٔریاو کِس بٔٹھِس پٮ۪ٹھ چھُ بچہٕ آسان، سُہ تہِ زِندَے۔ تٔمِس مٲلِس ماجہِ چھُنہٕ اللہ تعالیٰ ہَس بُتھِ کَنٮ۪تھ جواب دیُن کینٛہہ۔ یِمو سُہ بدفعلی کٔر، یِمو سُہ کارنامہٕ کوٚر، تِمن چھُنہ رۄبَس بُتھِ کَنٮ۪تھ کھڑا گژھُن۔ تِمن چھُ جواب دیُن۔ مگر ییٚمہِ ساتہٕ یہِ بچہٕ وُنہِ برونٛٹھ برونٛٹھ پوٚک، اَسہِ چھا أمِس بچس دیُن غلط ناو؟ نہ، منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِتھٮ۪ن بچن ٲسۍزیو نہٕ بُرٕ القاب دِوان۔ یِتھٮ۪ن بچن ٲسۍزیو نہٕ بُرٕ القاب دِوان کینٛہہ۔ تۄہہِ آسِوٕ بوٗزمُت، ہلال بن امیہ تبوک پٮ۪ٹھ آو یہِ واپس رضی اللہ عنہ۔ ییٚمہِ ساتہٕ یہِ گرٕ ووت، أمۍ وُچھ گرٕ واجنہِ سۭتۍ بیٛاکھ شخص، ییٚمِس ناو اوس شریک بن سمحہ۔ أمۍ وُچھ یہِ گرٕ واجنہِ سۭتۍ۔ تشریف نیوٗن در خدمت محمد رسول اللہ۔ دوٚپنس، مےٚ حظ وُچھ وۄپر مرد پننہِ گرٕ واجنہِ سۭتۍ۔ یُتھُے گرٕ واجِنۍ بُلٲو پیغمبر کریم صلی اللہ علیہ وسلم، دوٚپنس، یہِ چھا صحیح؟ گرٕ واجنہِ کوٚر انکار، تٔمۍ کوٚر نہٕ اقرار کینٛہہ، تٔمۍ کوٚر انکار۔ وۄنۍ کُس گژھِ غلط ثٲبت تہٕ کُس گژھِ پوٚز ثٲبت؟ ہلال بن امیہ رضی اللہ عنہ چھُ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ وُچھ پننیو چشمو شریک بن سمحہ پننہِ گرٕ واجنہِ سۭتۍ۔ مگر گرٕ واجنہِ کوٚر انکار۔ قانون چھُ وُنہِ اللہ تعالیٰ ہس نٲزِل کرنَے۔ رۄبن سوٗز اَمے ساتن جبریل آیت لعان ہٮ۪تھ۔ لعانٕچ آیت گٔے نٲزِل۔ ییٚلہِ لعان گوٚو، لعان چھُ ونان کہِ یُس انکار کرِ، سُہ کھیٚیہِ ژورِ لٹٮ۪ن قسم۔ کیٛاہ کھیٚیہِ؟ اللہ تعالیٰ سُنٛد قسم۔ واللہ ورب العزہ، بہٕ چھُس قسم کھٮ۪وان کہِ بہٕ اوسُس نہٕ أمِس سۭتۍ کینٛہہ۔ پٲنٛژمہِ لٹٮ۪ن ونہِ، تیٚلہِ آسہِ مےٚ رۄب سٕنٛز لعنت، اگر بہٕ أمِس سۭتۍ اوسُس۔ ییٚمہِ ساتن قسم چھُ یہِ کھٮ۪وان، یِمن دۄنوٕنی چھُ، یہِ گژھِ تھاوُن یاد، ییٚلہِ لعان گژھِ، یہِ زٲنۍزیو کہِ اَمہِ ساتن چھُ طلاق اَمے ساتن گژھان، وۄنۍ ہٮ۪کن نہٕ یِم بٲژ زٕ یِکوَٹے روٗزِتھ۔ سوال چھُ، یِمن چھُ اولاد زٮ۪وان، اولاد کٔمِس کُن کرون منسوٗخ؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ اولاد چھا ہلال بن امیہ سُنٛد کِنہٕ اولاد چھُ شریک بن سمحہ سُنٛد؟ واضح ما گوٚوُے؟ لعان گوٚو، واضح گوٚوُے؟ أمِس اولادس متعلق فرمو نبی رحمت علیہ الصلوۃ والسلام، فرموکھ، یُتھُے یہِ اولاد بوٚڑ گژھِ، بہٕ چھُسو وٕکی پٮ۪ٹھَے ونان، یُتھ نہٕ أمِس اولادس متعلق کانٛہہ پنٕنۍ آواز بلند کرِ تہٕ دراز کرِ۔ مسند احمدس اندر چھُ، یِہوٚے اولاد بنیو پتہٕ مصرس امیر۔ لہذا یُس بُرٕ اولاد، تُہۍ کُنہِ ساتن چھُو تُہۍ وٕچھان کانٛہہ اولاد نیٚبٕرۍ کِنۍ، تِمن گژھِ نہٕ بُرٕ بل ونُن حظ کینٛہہ۔ تِم ہٮ۪کن کُنہِ ساتن بٔڑۍ بارٕ ولی تہِ بٔنِتھ، تِکیازِ یہِ چھِنہٕ تِہنٛز کوتٲہی، یہِ چھِنہٕ تِہنٛز کوتٲہی۔ یوٗت فکر مند اوس یِمن بچن ہٕنٛدۍ تٔعیٖن آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ چھُ بیٛاکھ، نبی رحمت علیہ الصلوۃ والسلامس متعلق چھُ عموماً تۄہہِ آسِوٕ اکثر بوٗزمُت، حضرت حسین رضی اللہ عنہ تہٕ حضرت حسن رضی اللہ عنہ۔ خطبہٕ چھِ دِوان، اندر ژایہِ دۄنوَے، صفو مٔنٛزۍ چھِ پھیران۔ پیغمبر کریم صلی اللہ علیہ وسلم گٔے ممبر پٮ۪ٹھ وسنہٕ خٲطرٕ مجبوٗر، دۄنوَے نواس تُلہِ کتھ منٛز؟ کۄچھِ مُبارکس منٛز تُلِکھ دۄنوَے نواس۔ کھٔتۍ ممبرس پٮ۪ٹھ، دِتُکھ بیٚیہِ خطبہٕ۔ اگر بہٕ آز گۄڈٕنِکِس صفس منٛز بچہٕ تھایہِ نا مولوی صٲب پانس سۭتۍ، تتہِ کڑن مولوی صٲبس تہِ پٔتمِسٕے صفس۔ بچن ہٕنٛز چھنہٕ کتھ۔ یُس بچہٕ سِنہِ شعوٗرس ووتمُت آسہِ، اور یہِ چھُ ساروی کھۄتہٕ فالٹ یتھ قومس، یُس بچہٕ گٲنٛٹہٕ برونٛٹھ آسہِ آمُت گۄڈٕنِکِس صفس منٛز، وۄنۍ یُس مقصد أمِس بچس چھُ، سُہ چھُ پوٗرٕ گژھن وول۔ أمِس چھِ نٮ۪ماز پرٕنۍ باجماعت، مگر اَمہِ ساتن یہِ أمِس مسجد ہُنٛد زیُٹھ، "اے گوٚبرا، کھس ژٕ۔" یہِ چھُنہٕ پتھ کھسان کینٛہہ، یہِ چھُ آن ژٕ مسجد منٛز نٮ۪بر کڑان۔ اب یہ بچہ مسجد کا دروازہ کبھی نہیں دیکھے، تِکیازِ أمۍ سُنٛد دِل پھٕٹرووُس۔ بچہٕ ییٚمہِ ساتن سِنہِ شعوٗرس ووتمُت آسہِ، 5 وُہر یُتھُے بچہٕ گژھِ نا، یہِ چھُ سِنہِ شعوٗرس منٛز دٲخل گژھان۔ ییٚتہِ چھِ 7 وُہرِس بچس ونان، "ژےٚ چھے نہٕ گۄڈٕنِکِس صفس منٛز جاے۔" مسجد ہُنٛد مُتوٲلۍ تہٕ مسجد ہُنٛد زیُٹھ یِیا، سُہ یِیا برابر ییٚمہِ ساتہٕ 1:30 بجہِ نٮ۪ماز چھِ لاگان جمعہ دۄہ۔ یُس بچہِ 11 بجہِ اوس، أمِس وَنہِ، "ژٕ نیر نٮ۪بر، مےٚ چھِ یوٚتُتھ جاے۔" ابد، نااِنصٲفی۔ نبی رحمت علیہ الصلوۃ والسلام کھول حضرت حسن تہٕ حسین کتھ پٮ۪ٹھ؟ اگر ییٚتہِ مولوی صٲب تُلہِ نا پننِس بچس کھۄنہِ منٛز، پتہٕ دِیہِ خطبہٕ، ییٚتہِ کیٛاہ ونان حض؟ ییٚتہِ آسہِ پگاہ سوشل میڈیاہس پٮ۪ٹھ بیٛاکھ فتوا۔ ہے، یہِ نہٕ حض آو نہٕ لوٗکن تہِ جمعٕے، أسۍ چھِ لوٗکن کران گُزٲرِش، یِم لوٹاون جمعہ۔ یہِ چھُنہٕ جمعٕے۔ یہِ چھُ ابدن، یہِ چھُ قومس یتھ طوفان۔ یہِ چھُ تربیتُک فقدان وٕنکیٚنس۔ لہذا ضروٗرت چھُ میانیو عزیٖزو، پننٮ۪ن اولادن کٔرِو صحیح تربیت۔ اگر اولاد چھِ نٮ۪مازن کُن یِوان، یِم ٲسۍزیوکھ نہٕ ییٚتہِ کٔڑِتھ ژھٕنان۔ ہاں، ژےٚ چھُے مٲلِس گوٚبُر سۭتۍ 2 وُہُر، 3 وُہُر، أمۍ سٕنٛدِ پلون ہُنٛد ٲسۍزِ خصوٗصی خیال تھاوُن۔ أڑۍ چھِ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن انان حض سُہ کیپری لٲگِتھ، مسجد چھُنہٕ سُہ تقاضہٕ کران، تٔمِس گژھِ برابر لاگُن مسجد وِزِ پینٹ، تٔمِس گژھِ برابر لاگُن مسجد وِزِ قمیٖض یزار۔ بیٚیہِ گژھِ یِتھ پٲٹھۍ پانہٕ چھُکھ وضوٗ کران، بچس تہِ ٲسۍزِ تِتھے پٲٹھۍ وضوٗ بناوان۔ اگر ژےٚ باسان چھُے بچس چھُ پِشاب نیٖرِتھ ژلنُک خطرٕ، یِتھ پٲٹھۍ ژٕ گرس منٛز چھُکھ پنُن فرض بچاونہٕ خٲطرٕ ژٕ ڈایپر استعمال کران بچس، مسجد منٛز تہِ کرُن، تاکہِ مسجد ہُنٛد فرض بچہِ۔ اور ییٚمہِ ساتہٕ ژٕ یہِ تربیت بچس دِکھ، ییٚلہِ بچہِ وابستہٕ تھاوان ژٕ پانس سۭتۍ، مساجدن سۭتۍ، درسگاہن سۭتۍ، دینی مجالسن سۭتۍ، بچہِ بنیا صالح کِنہٕ یہِ بنہِ غیر صالح؟ بچہِ بنہِ صالح۔ مےٚ گٔے انتہٲیی خوشی وٕنکیٚنس، مےٚ وٕچھ نیٚبرٕ کنہِ حض لۄکُٹ بچہِ، تٔمِس چھِ یہِ والنٹیر یوٗنیفارم لٲگِتھ۔ یہِ چھِ أمِس مٲلِس ماجہِ مُبارک۔ أمِس چھُ والنٹیر رضاکار یوٗنیفارم چھُ لۄکٹِس بچس لٲگِتھ۔ مےٚ گٔے زبردست خوشی۔ أمِس بچس آسہِ نہٕ یہِ تہِ پَے مےٚ کیٛازِ چھُ یوٗنیفارم لٲجمٕژ، مگر أمۍ مٲلۍ دیُت أمِس ہنا شوق کہِ دینی مجالسن خدمت کرٕنۍ تہِ چھِ عبادت۔ دینی مجالسن خدمت کرٕنۍ تہِ چھِ عبادت۔ لہذا بچن ٲسۍزیو صحیح تربیت کران، اللہ تبارک و تعالیٰ کرِوٕ کامیاب و کامران۔ اور بیٛاکھ، ییٚمہِ ساتن بچن کُنہِ ساتن گژھِ، یِم چھِ وۄٹھ کڑان یا یِمن چھِ نظرِ بد گژھان، علاج گژھِ کرُن مول پانے۔ کُس علاج؟ سُہ علاج یُس دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ حض، ییٚتہِ کُس کُس چھُ دم کران؟ دم حض، یتھ أسۍ ونان چھِ، ییٚتہِ کُس کُس چھُ پھوٚکھ دِوان؟ گوٚو، یتھ علاقس منٛز چھُنہٕ کانٛہہ یُتھ یہِ پھوٚکھ دِتہِ۔ یہِ چھُ والدینن ہُنٛد حال، تہٕ امیُک مطلب گوٚو، تیٚلہِ آسہِ نہٕ بچن تہِ پَیی اَسہِ کُس دُعا چھُ پَرُن۔ ہاں، بچن آسہِ نہٕ یہِ تہِ پَیی شۄنٛگنہٕ وِزِ کیٛاہ پَرو، وۄتھنہٕ وِزِ کیٛاہ پَرو، غسل خانس منٛز اژنہٕ وِزِ کیٛاہ پَرو، نیرنہٕ وِزِ کیٛاہ پَرو، بیت الخلاہس منٛز اژنہٕ وِزِ کیٛاہ پَرو، نیرنہٕ وِزِ کیٛاہ پَرو۔ یہِ چھُ تربیتُک فقدان۔ یہِ چھُ تربیتُک فقدان۔ ماجن کورٮ۪ن تہِ کٔرِو تربیت، پنُن پان تہِ رٔٹِو تربیتس منٛز، اللہ کَرِوٕ کامیاب۔ ییٚلہِ نیٚچوٗ آسہِ نا کُنہِ ساتن باسان تۄہہِ یہِ چھُ دم کرنُک محتاج، تَمہِ ساتن گژھِ أمِس دُعا پرُن، اللهم أذهب البأس رب الناس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما۔ یہِ دُعا پٔرِو، اَمہِ پتہٕ ٲسۍزیوس دم کران۔ کُنہِ ساتہٕ چھُ دپان، أمِس حض چھِ بچس لٔجمٕژ نظر، أمِس چھِ بچس لٔجمٕژ نظر، تتھ کر سُہ علاج یُس علاج ژےٚ قرآنِ مجیدن دیُتُے، بیٚیہِ دیُتُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کیٛازِ چھِی گٲڑۍ کڑٕنۍ، پتہٕ وسُن کھوٚندُر تام، پتہٕ وسُن اسلام آباد تام، تتہِ چھُ کُس تامتھ دپان یُس یِمن پھۄکھ چھُ دِوان۔ ژےٚ چھے قرآن گرس منٛز، ژےٚ چھے تعلیٖم گرس منٛز، بس رٹنٕچ چھِ ضروٗرت، رٹنٕچ چھِ ضروٗرت۔ یہِ علاج موج ہیٚکہِ پننِس بچس دم کٔرِتھ، موج۔ سورہ فلق، سورہ ناس، یِم اذکار، سورہ فاتحہ، أسۍ چھِ ونان، "وننزل من القرآن ما هو شفاء"۔ قرآن چھُ سورُے شفا۔ ژٕ کیٛازِ گژھکھ دٔچھُن کھووُر، وَلہٕ حض بہٕ کرے ہُہ تہٕ بہٕ کرے یہِ؟ قرآن چھُ شفا۔ ژٕ پر قرآن، تمامن دادٮ۪ن دِیہِ دوا رب ذوالجلال۔ أمِس بچس دِیہِ شفا رب کائنات۔ نظرِ بد نِش بچایہِ أمِس رب ذوالجلال۔ ژےٚ چھُے نہٕ سفر کرُن کینٛہہ۔ وۄنۍ دٔپِو تُہۍ، مولوی صٲب، تیٚلہِ وَن سورُے نُسخہٕ۔ تیٚلہِ وَن سورُے نُسخہٕ۔ بہٕ چھُس دَپان، اگر بہٕ تۄہہِ سورُے نُسخہٕ وَنو، ییٚتہِ گٔژھۍ نہٕ پَتہٕ وارٕ تہِ لاگنہِ۔ تیٚلہِ لَگَن ییٚتہِ زیادٕ وارٕ، لَگَن نا؟ ییٚمہِ ساتَن تَوَے دَپان، اُستاد گژھِ نہٕ سورُے علم وَنُن بَچَن کینٛہہ۔ اگر سورُے علم ووٚن، مُمکِن چھُ یِم وَنَن، نہ، أسۍ کَرو تیٚلہِ ژٔنٛدٕروار مُقرر، أسۍ کَرو آتھوار، أسۍ کَرو بۄموارِ دۄہ 9 بَجہِ پٮ۪ٹھ 12 بَجَن تام۔ نہ، اَبد۔ دیٖن پَر پننہِ خٲطرٕ۔ اور ییٚلہِ ژےٚ پانس منٛز دیٖن سری، پتہٕ ٲسۍ زِ اُمتس تام واتناوان۔ یِم اذکار ہیٚچھوا انشاءاللہ؟ لۄکٕٹ کِتاب چھِ حصن المسلم، بچن کٔرۍزیو یاد۔ گُلدستۂ اسلام چھِ کِتاب، بچن ٲسۍزیو دِوان۔ تتھ منٛز چھِ یِم دُعا، احادیث، تاریخی واقعات، یِم ٲسۍزیو پننٮ۪ن بچن ہیٚچھناوان۔ یُتھُے مول چھُ شامس بچس ساونٕچ کوٗشش کران، موج چھِ شامس بچس ساونٕچ کوٗشش کران، امہِ ساتہٕ ٲسۍزیو تُلان سیرت محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد زندگی ہُنٛد اکھ پہلو، یہِ ٲسۍ زِ پننِس بچس بوزناوان کنس تل۔ تربیت میلیا صحیح کِنہٕ غلط؟ مگر ییٚمہِ ساتہٕ نہٕ بچہِ شۄنٛگی، ییٚمہِ ساتہٕ نہٕ بچہِ شۄنٛگی، موج چھِ وۄتھان جلدی، ڈیٹا کران آن، یہِ چھِ کارٹوٗن أمِس بٕتھِ کَنٮ۪تھ تھاوان۔ یہِ چھِ کارٹوٗن بٕتھِ کَنٮ۪تھ تھاوان۔ اور کارٹوٗنن منٛز وننہٕ کیٛاہ یِوان، اتھ گژھِ کُنہِ ساتہٕ سنُن، اتھ گژھِ سنُن کُنہِ ساتہٕ، تربیت چھنہٕ صحیح گژھان۔ ییٚمہِ ساتہٕ نہٕ بچہِ چھُ شۄنٛگان، موج چھِ ونان، "ژھۄپہٕ کر، ٲیا دارِ کِنۍ۔" منع کوٚر اتھ محمد رسول اللہ۔ بچن کُن شستر کانٛہہ چیٖز ہاوُن۔ ییٚتہِ چھُ مول کُنہِ ساتہٕ پننِس بچس ونان، "ژٕ کرکھا ژھۄپہٕ کِنہٕ نتہٕ کرے ییٚمے شراکہِ سۭتۍ؟" یہِ چھِ غلط تربیت، یہِ چھِنہٕ صحیح تربیت۔ یِم چھِ باسان تۄہہِ کہِ یِم چھِ معموٗلی نُکات، مگر یِم چھِ عظیٖم حیثیت تھاوان کہِ یہِ تربیت لگہِ نہٕ بچس، یہِ تربیت لگہِ نہٕ بچس۔ أڑۍ چھِ ونان دلیٖل شامس شۄنٛگنہٕ وِزِ بچس راتہٕ مۄغلہٕ سٕنٛز۔ ہاں، یِمن جانورن ہٕنٛز دلیٖل چھِ ونان۔ بہٕ چھُسے ونان دلیٖلٕے بوزناوُکھ، مگر بوزناوُکھ ابو بکر صدیق سٕنٛز دلیٖل رضی اللہ عنہ۔ بوزناوُکھ فاروق اعظم سٕنٛز دلیٖل۔ اگر کوٗر چھے، بوزناوُس عائشہ سٕنٛز دلیٖل، بوزناوُس فاطمہ سٕنٛز دلیٖل رضی اللہ عنہن اجمعین۔ أمِس بچس میلہِ صحیح تربیت۔ مگر اسہِ نہ چھُ دم تگان، نہ چھُ نظرِ بدس علاج پاے۔ اسہِ چھُ نظرِ بدس علاج پاے۔ مےٚ دیٖزیو معٲفی اگر کٲنٛسہِ گِران گُزرِ، مےٚ دیٖزیو معٲفی۔ نظرِ بدس چھُنہٕ حض علاج کینٛہہ۔ ژٕ تھاوکھ کرٛہِنۍ پنداو کنس منٛز، ژٕ تھاوکھ کرٛہِنۍ پنداو ۂژِس منٛز تہٕ کھۄرس منٛز، ژےٚ کیٛاہ ژٔلی نظرِ بد؟ نہ ابداً۔ اگر یِمو چیٖزو سۭتۍ نظرِ بد ژلہِ ہے، لبینہ النبی علیہ الصلوۃ والسلام، تیٚلہِ آسہِ ہے نبی صلی اللہ علیہ وسلمو یہِ بیان کوٚرمُت۔ أڑۍ چھِ از دیوارن کران کرٛہُن رنٛگ، دپان نظر چھِنہٕ کرٛہنِس پوران کینٛہہ۔ أڑۍ چھِ پننٮ۪ن یِمن ہَچن تھاوان تِم کرٛہِنۍ پنداو لٲگِتھ، دپان امہِ سۭتۍ لگہِ نہٕ نظر کینٛہہ۔ کانٛہہ چھُ گٲڑۍ انان نٔو، پٔتۍ کِنۍ ترٛایس 1994ک چپلہِ کھۄر الوُنٛد، دپان نہ، نظر لگہِ نہٕ کینٛہہ۔ ابداً، ابداً، یِمو چیٖزو سۭتۍ چھُنہٕ نظر لگان۔ یِمو چیٖزو سۭتۍ چھِنہٕ نظر ژلان کینٛہہ، یہِ تھٲیزیو یاد۔ ییٚلہِ نظر ژَلی، ییٚلہِ سوارِ پٮ۪ٹھ سوار اوس گژھان رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ دعایہِ سفر پران۔ تُہۍ ییٚمہِ ساتہٕ سایکلس کھٔسِو، گاڑِ چھِو کھسان، تُہۍ چھِو حض دعایہِ سفر پران؟ دعایہِ سفر چھِوا پران؟ الا من رحم ربی، ییٚمِس پٮ۪ٹھ میون رب رحم کرِ، سُہ آسہِ پران۔ اَسہِ چھُ دعایہِ سفر آسان گاڑِ برٛونٛہمِس شیٖشس الوُنٛد۔ چھا الوُنٛد آسان کِنہٕ نہ؟ سُہ چھُنہٕ الوُنٛد تھاونہٕ خٲطرٕ حض کینٛہہ۔ ژٕ چھُکھ آیت الکرسی تھاوان گاڑِ کیٛاہ؟ گاڑِ چھُکھ آیت الکرسی تھاوان الوُنٛد۔ یہِ برابر، یہِ آیت الکرسی چھِ آسان ٹیپ ریکارڈس برابر۔ پتہٕ چھُکھ آسان ٹیپ ریکارڈس پٮ۪ٹھ ژٕ ریکارڈ ییٚتٮ۪ن بوزان۔ کیٛاہ فٲیدٕ چھُ؟ یہِ چھُ بے حرمت۔ یہِ کتہِ چھےٚ ژےٚ صحیح تربیت؟ لہذا یِم معاملات چھِ سننٕچ ضروٗرت۔ اگر تۄہہِ علاج کرُن آسہِ، علاج چھُ قرآن، علاج چھُ تِم اذکار یِم دِتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور واریاہ، یِتھ پٲٹھۍ مےٚ ابتداسٕے منٛز ذِکر کوٚر، واریاہ مٲلۍ چھِ تِم، تِم چھِ پننٮ۪ن اولادن ہٕنٛز لایان، یہِ گژھِ نہٕ کرُن کینٛہہ، یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ اولاد چھُ بالغ تہِ آسان، بالغ بچس اگر ژٕ لایکھ، یہِ چھُ ڈپریشنُک شکار گژھان۔ یہِ گژھِ نہٕ کرُن کینٛہہ، بلکہِ یِتھ پٲٹھۍ شفقت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، تِتھے پٲٹھۍ ٲسۍزیو پننٮ۪ن اولادن سۭتۍ شفقت کران۔ وۄنۍ چھم لاسٹس گُزٲرِش، کیٛاہ یِم والدین یتھ مسجد شریفس منٛز ہیٚرِ بۄن چھِ، تُہۍ چھِو حض وعدٕ کران کہِ تُہۍ کٔرِو پننٮ۪ن گوٚبرن صحیح تربیت انشاءاللہ؟ تُہۍ چھِو اعتراف تہِ کران کہِ یہِ اولاد چھِ عظیٖم نعمت، یہِ چھِ عظیٖم نعمت۔ رۄبس کرٕ بہٕ دعا، یِمن ژےٚ یہِ نعمت سوٗزُتھ، تِم بناوُکھ صالح۔ رۄبا، یِمن نہٕ ژےٚ یہِ نعمت چھے عطا کٔرمٕژ، رۄبا، تِمن کر اولادِ صالح عطا۔ رۄبا، نیک اولاد کرُکھ عطا، رٕتۍ اولاد کرُکھ عطا۔ رۄبا، یہِ سورُے مجمع کرُن کامیاب۔ رۄبا، یہِ سورُے مجمع کرُن کامیاب۔ یتھ سٲرسٕے مجمعس کر حفاظت۔ پروردگارا، اسہِ دِ بچن ہٕنٛدۍ تٔنۍ فکر مند روزنُک توفیق۔ رۄبا، اسہِ دِ بچن ہٕنٛدۍ تٔنۍ فکر مند روزنُک توفیق۔ مےٚ چھُ راتھ ڈوٗرِس علاقس اندر تہِ ووٚنمُت حض، اکھ بچہِ چھُ، یہِ مول موج چھُنہٕ آسان بچس متعلق کٲفی زیادٕ پریشان چھُ آسان، چوٗنٛکہِ اسہِ گٔے زٕ دۄہ ہسپتالس منٛز، بچس سرجری گٔے، اللہ تبارک و تعالیٰ کٔرِن تٔمِس میٲنِس بچس تہِ شفا، یِم باقٕے بچہِ بیمار تِمن تہِ دِیِن شفایہِ کٲمل رب ذوالجلال۔ مگر اکھ پیرنٹ چھُ، تٔمِس چھُ بچہِ حض بٮ۪مار، تٔمِس چھِنہٕ گٔمٕتۍ زٕ دۄہ بٮ۪مار کینٛہہ، تٔمِس چھُ گوٚمُت ڈوٚڈ ؤری بٮ۪مار۔ ییٚتہِ پٮ۪ٹھ زامُت چھُ بچہِ، از گوٚو ڈوٚڈ ؤری تٔمِس ہسپتالس منٛز۔ وۄنۍ چھُ مول موج دپان، بہٕ حض اوسُس تنہٕ پٮ۪ٹھ ونان رۄبس اولاد سوز، مگر یُتھُے اولاد سوٗز رۄبن، وۄنۍ ترٛٲو رۄبن بیٛاکھ آزمٲیش، وۄنۍ چھُنہٕ اولاد ٹھیٖک گژھان، وۄنۍ چھُنہٕ اولاد ٹھیٖک گژھان کینٛہہ۔ اتھ سلسلس اندر کرٕ بہٕ دعا رۄبس، رۄبا، تٔمِس تہنٛدِس اولادس تہِ کر شفایہِ کامل عطا، رۄبا، شفایہِ عاجل کرُکھ عطا۔ پروردگارا، یتھ مجمس منٛز ییٖتۍ افراد، رۄبا، گژھکھ نا یتھ مجمس مہربان، رۄبا، گژھکھ نا یتھ مجمس مہربان۔ پروردگارا، یہِ سورُے مجمع تھاوُن صحت و عافیتس منٛز، رۄبا، سورُے مجمع تھاوُن صحت و عافیتس منٛز۔ چوٗنٛکہِ اسہِ چھُ کھۄفتن نٮ۪ماز پرٕنۍ انشاءاللہ، امہِ پتن کرو أسۍ نیرنُک سنٛز، مگر تمہِ برونٛٹھ کرو زارٕ پار أسۍ رۄبس، کروا زارٕ پار انشاءاللہ؟ أسۍ آے یور یتھ اجتماعس منٛز، أسۍ آیہِ خطا ہٮ۪تھ، أسۍ آیہِ کوتٲہی ہٮ۪تھ، ونن وول تہِ، بوزن وٲلۍ تہِ۔ مگر دعا کرو ربس، ربا، ییٚلہِ مسجد منٛز نٮ۪بر نیرو، سانٮ۪ن گُناہن کٔرۍزِ درگُزر، سٲنۍ گُناہ کٔرۍزِ معاف۔ ربا، سٲنۍ خطا کر معاف۔ اے الہ العالمین، رب پروردگارا، یُس بیمار تِمن کر شفا۔ ربا، گرن منٛز چھِ بیمار، تِمن شفا۔ مستوراتن منٛز بیمار، تِمن شفا۔ بچن منٛز بیمار، تِمن کر شفا۔ ہسپتالن منٛز بیمار، تِمن کر شفا۔ پروردگارا، یِم بچن منٛز بیمار، تِمن کر شفا۔ کورٮ۪ن منٛز بیمار، تِمن شفا۔ مستوراتن اندر بیمار، تِمن شفا۔ پروردگارا، یتھ مجمس منٛز یُس ہیٚرِ بۄن مسجد شریفس اندر ییٚمِس یُس نیک حاجت، ربا، تس تٔمِس کر روا۔ ربا، تس تٔمِس کر روا۔ پروردگارا، اسہِ چھُے قرضن نال وولمُت۔ ربا، أسۍ چھِ قرضٕکۍ دادٕ پریشان۔ ربا، سانٮ۪ن قرضن کر نکھوت۔ ربا، سانٮ۪ن قرضن کر نکھوت۔ اے الہ العالمین، رب، یِم یِم دُنیا چھِ درٛامٕتۍ، تِم کرُکھ مغفور مرحوم۔ ربا، تِم کرُکھ مغفور مرحوم۔ پروردگارا، تِہنٛز قبر شہلاو، تِہنٛز قبر کر پُر نوٗر، لحد کرُکھ پُر نوٗر۔ یِمن افرادن یتھ مسجد منٛز ژےٚ توفیق دیُتُتھ، یِم تِہنٛدۍ لواحقین، تِم تہِ کرُکھ مغفور مرحوم۔ پروردگارا، مسلمانن کر عزت عطا، کامیابی کرُکھ عطا۔ پروردگارا، اسہِ مسلمانن بناو پانہٕ ؤنۍ نمتہٕ ماز۔ ربا، اسہِ بناو اکھ أکۍ سٕنٛدۍ جگر پار۔ پروردگارا، مسلمانن کر حوصلہٕ عطا، ہدایت کرُکھ عطا۔ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن کر ہدایت، مٲلِس ماجہِ کر ہدایت، سٲنِس عیالس کر ہدایت، سانٮ۪ن گرن کر ہدایت۔ پروردگارا، واریاہ میٲنۍ عزیز چھِ یتھ مجمس منٛز موجود، تِمن چھِ روزگار میلان، تِمن چھِ دٔچھِنۍ تہِ روزگار میلان، کھووُر تہِ روزگار میلان، مگر فکر چھکھ یِہے، اگر دٔچھُن کھووُر اتھ روزگارس منٛز ژاے أسۍ، أسۍ گٔژھۍ نہٕ چٲنۍ نافرمان بنٕنۍ۔ ربا، تِمن کر حلال کار عطا، رُت کار کرُکھ عطا، بے روزگارن سوز حلال کار۔ پروردگارا، یِمن سوٗزمُت چھُے تِمن کر برکت۔ ربا، تاجرن کر برکت، مزوٗرن کر برکت، مُلٲزمن کر برکت، یتھ پوٗرٕ مجمس کر برکت، یتھ سٲرسٕے علاقس کر برکت، سٲرسٕے علاقس کر حفاظت۔ پروردگارا، أسۍ چھِ پننٮ۪ن گُناہن ہُنٛد اعتراف کران۔ ربا، أسۍ چھِ پننہِ جُرمُک اعتراف کران۔ ربا، أسۍ چھِ ژےٚ ونان، أسۍ چھِ دعا کران، ربا، اسہِ واتنٲوزِ رمضانس تام۔ ربا، اسہِ واتنٲوزِ رمضانس تام۔ ربا، اسہِ چھُ سارنٕے انتظار کہِ رمضان المبارک کر یی، أسۍ کروے زارٕ پار۔ ربا، اسہِ چھُ یقین، اسہِ چھُ ایمان، ژےٚ ییٚمہِ ساتن دعا منٛگوے، ژٕ چھُکھ بوزان۔ ربا، رمضانس منٛز چھِ اسہِ دِلس تسلی میلان کہِ ژٕ چھُکھ سٲنۍ دعا کران قبوٗل۔ پروردگارا، سٲنۍ دعا کر قبوٗل، سانٮ۪ن دعان کر اجابت۔ ربا، سون منٛگُن کر قبوٗل۔ پروردگارا، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، تس تٔمِس کر روا۔ اے الہ العالمین رب، ژےٚ چھُے پانے ووٚنمُت، مےٚ چھُے واریاہ ناو، تِم ناو ٲسۍزیو ہٮ۪وان، امہِ پتہٕ ٲسۍزیو مےٚ دعا کران۔ ربا، بہٕ چھُسے ناو ہٮ۪وان، ربا، ژٕ چھُکھ علیم، ربا، ژٕ چھُکھ قدیر رب۔ اے الہ العالمین، ژٕ چھُکھ بصیر رب، ژٕ چھُکھ سمیع رب، ژٕ چھُکھ قدیر رب۔ اے الہ العالمین، ژٕ چھُکھ مومن تہِ، ربا، ژٕے چھُکھ مہیمن، ژٕے چھُکھ عزیز، ربا، ژٕے چھُکھ جبار، ژٕے چھُکھ متکبر، پروردگارا، ژٕے چھُکھ سلام، ربا، ژٕے چھُکھ مومن تہِ۔ یتھ مجمس کر سلامتی عطا، سٲرسٕے مجمس کر سلامتی عطا۔ سانہِ ماجہِ کور چھِ پریشان، تِہنٛز پریشٲنی کاس۔ یہِ مجمہٕ چھُ پریشان، یِم پریشٲنی کاس۔ ربا، یِم سفید ریش وٲلۍ بُزرگ یتھ مجمس اندر موجود، ربا، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق، یِہُنٛد احترام کرنُک توفیق۔ ربا، یِہٕنٛز عمر پھٔلراو، ربا، یِہٕنٛز عمر کر دراز۔ یِم میٲنۍ عزیز نوجوان دوٗر دراز علاقو پٮ۪ٹھ یتھ مسجد شریفس اندر آے، قدمن قدمن کرُکھ حفاظت، قدمن قدمن کرُکھ نیکی عطا، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ مٹاوُکھ اکھ اکھ گۄناہ۔ ربا، یِم نیٚبرۍ کِنۍ چھِ دروازو پٮ۪ٹھ، ربا، یِمن کر ہدایت۔ ربا، یِم تہِ کرُکھ پننہِ فضلہٕ سۭتۍ مالا مال۔ یِم بۄنہٕ کنٮ۪تھ، تِم تہِ کرُکھ مالا مال۔ یِم نیٚبرۍ کِنۍ، ربا، تِم تہِ کرُکھ مالا مال۔ ربا، یتھ سٲرسٕے علاقس کر حفاظت۔ پروردگارا، یِمو یِم اجتماع خٲطرٕ محنت کٔر، قلمے قدمے سخنے درہمے، ربا، تِمن کر نعم البدل عطا۔ ربا، یِم رضاکار حضرات ہیٚرِ بۄنہٕ ٲسۍ دو دو کران یہِ اجتماع کامیاب بناونہٕ خٲطرٕ، چٲنۍ یہِ مجلس کامیاب بناونہٕ خٲطرٕ، ربا، تِمن تہِ کر نعم البدل عطا۔ یِم تِمن ہم تہٕ غم، تِم کرُکھ دوٗر۔ ربا، یِم تِمن پریشٲنی، تِم کرُکھ دوٗر۔ انتظامیہ مسجد، امام مسجد، ربا، یِمن تہِ کر حفاظت۔ ذمہ دار چھِ یتھ جایہِ، ربا، یِمن تہِ کر حفاظت۔ مےٚ چھُ پنٕنۍ کینٛہہ عزیز سۭتۍ، اللہ تعالیٰ کٔرِن یِمن تہِ حفاظت، رب کٔرِن یِمن تہِ خٲرس اندر جاے۔ مےٚ چھُ اتھ منٛز اکھ عزیز، أمِس چھُ والدہ آز بیمار، تٔمِس چھُ کمرس تکلیف حض۔ اللہ کٔرِن تٔمِس شفایہِ کامل عطا، شفایہِ عاجل کٔرنس عطا، مکمل کٔرنس شفا۔ یِم باقٕے عزیز چھِ سٲنۍ، اللہ تعالیٰ کٔرِن تِمن تہِ حفاظت۔ یِم باقٕے سٲنۍ نوجوان یتھ مسجد منٛز، اللہ تعالیٰ کٔرِن یِمن تہِ ہدایت۔ ربا، اخلاق سۭتۍ کر مالا مال، کردار سۭتۍ کر مالا مال۔ ربا، بالخصوص توحید و سنت سۭتۍ کر مالا مال، قرآن و سنت سۭتۍ کر مالا مال۔ ربا، شرکیات، بدعات و خرافاتو نِش دِ نجات۔ ربا، اسہِ کر توحید سۭتۍ مالا مال۔ یتھ سٲرسٕے علاقس آو توحید و سنتُک بہار، قرآن و سنتُک بہار۔ رۄبا، یہِ سورُے مجمع کرُن کامیاب۔ رۄبا، پننِس بچس، رۄبا، میٲنِس بچس تہِ کٔرزِ شفا، باقین ہٕنٛدٮ۪ن اولادن تہِ کر شفا، یِمن میانٮ۪ن عزیزن کر شفا، یِمن سانٮ۪ن گوٚبرن کر شفا، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن کر حفاظت، یِم تہِ کرُکھ مالا مال دین اسلام سۭتۍ۔ رۄبا، یِم باقٕے چھِ یتھ جایہِ ذمہٕ دار، اللہ تعالیٰ کٔرِن تِمن تہِ خٲر عطا۔ تۄہہِ تہِ تھٲیِن سلامت رب ذوالجلال۔ یِم ماجہِ کورِ آمیٖن کرن گرن منٛز، تِہُنٛد آمیٖن کر قبوٗل۔ یِم یتھ مسجد منٛز آمیٖن کرن، یِہُنٛد کر قبوٗل۔ یِم باقٕے ذمہٕ دار، رۄبا، تِہُنٛد تہِ کر قبوٗل۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔